رشتہٕ ژٹن وٲلِس متعلق کوٚرُکھ بیان، لا يدخل الجنة قاطع۔ نماز پٔرۍتن، روزٕ تھٲوۍتن، حج کٔرۍتن، زکوٰۃ دیٖتن، کلس پٮ۪ٹھ ٹوٗپۍ تھٲوۍتن، عمام تھٲوۍتن، پننِس پانس خبر کیٛاہ ناو دیٖتن، اگر ہنگہٕ منگہٕ رشتہٕ ژٹن وول اوس، کینٛہہ کٔرِس نہٕ دٲخلہِ جنت پروردگار۔ دٔچھِنۍ پھٔرکیو تہٕ کھووُر پھٔرکیو مسلمانو، وُنہِ تہِ چھا مسجدن اندر بچن یِوان روب کرنہٕ؟ وُنہِ تہِ چھا بچن یِوان روب کرنہٕ؟ نہ، کُنہِ صوٗرتس منٛز نہٕ، کُنہِ صوٗرتس اندر نہٕ۔ 3 ؤرین أنۍزٮ۪ن پانس سۭتۍ، 3 ؤرین کٔرزٮ۪س مسجدِ ہُنٛد یہِ ماحول پیش۔ کٔژن ؤرین؟ 7 وُہٕرۍ پٮ۪ٹھ کوٚتامتھ؟ ہتا گِنٛدِ نہٕ پٔتۍ کِنۍ، لگہِ نہٕ شور پٔتۍ کِنۍ۔ ہے میانہِ گوٚبرا، پٔتۍ کِنۍ کٔرِن دورٕ دوٗپ، صفو مٔنٛزۍ پٔکِن، پٔکِن۔ لا بأس فیہ، کوئی حرج نہیں ہے۔ شریعت میں اس کے چلنے سے آپ کی نماز میں کوئی نقص پیدا نہیں ہوتا ہے، کوئی نقص پیدا نہیں ہوتا ہے۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنٕنۍ نواسی، اللہ اکبر، اللہ اکبر، دورانِ نماز پننٮ۪ن دوشے مبارکن پٮ۪ٹھ کھالان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد نبوی ٲس خام۔ مسجد نبوی کیٛاہ ٲس؟ کۭژاہ خام ٲس؟ ییٖژاہ خام کہِ شاید ہٮ۪کو نہٕ بیان کٔرِتھ کینٛہہ۔ کۭژاہ خام ٲس؟ ییٖژاہ خام ٲس کہِ بٲنگِس اوس بانگہِ منٛز پٮ۪وان الفاظن ہُنٛد اضافہٕ کرُن، ییٚلہِ بٲرِش لاگہِ ہے، یِتھ پٲٹھۍ راتھ لٲج۔ عام بانگ چھِ پران، حي على الصلاة، حي على الفلاح۔ دۄیہِ دۄیہِ لٹہِ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ۔ مگر واریاہس وقتس ٲس مسجد نبویس منٛز یہِ حالت، ییٚلہِ روٗد اوس پٮ۪وان، بٲرِش ٲس پٮ۪وان، بٲنگِس اوس ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ پرٮ۪کھ حي على الصلاة دۄیہِ لٹہِ، حي على الفلاح دۄیہِ لٹہِ، امہِ پتہٕ ہُرٲوزِ دۄیہِ لٹہِ، پٔرزِ صلوا في بيوتكم۔ مسلمانو، صلوا في بيوتكم۔ مسلمانو، تۄہہِ آسہِ وضو کوٚرمُت، تُہۍ یِیِو مسجد نبویس منٛز نماز پرنہٕ خٲطرٕ، مگر روٗد لوگُن، مسجد نبویس منٛز گٔے روٗد جمع۔ مسجد نبوی روٗز نہٕ اتھ قٲبِل، تُہۍ ہیٚکِو مسجد نبویس اندر قیام کٔرِتھ، رکوع کٔرِتھ تہٕ سجدٕ کٔرِتھ، مگر مسجد نبوی منٛز درٛایہِ تِم پختہٕ انسان، یِمو أکۍ أکۍ انسانن پنُن سورُے علاقہٕ گاشرو۔ گاشروکھا؟ عبداللہ ابن عباس، سٲری پٔرِو رضی اللہ عنہ۔ طائفس اندر دفن۔ بہٕ تہِ چھُس گوٚمُت، جُنید صٲب تہِ آسہِ گوٚمُت، ییٚتہِ تہِ آسن واریاہ گٔمٕتۍ۔ اللہ تعالیٰ کٔرِن تِمن تہِ رُت، یِمو تِہنٛدِس ناوس پٮ۪ٹھ تتہِ مسجد چھِ بنٲومٕژ۔ تیٖژ چھِ مسجد وسیع، ییٚلہِ اژان چھِ، اگر نظر ترٛاوو اکہِ اندٕ پٮ۪ٹھ بیٚیِس اندس تام، بیٚیہِ اندُک انسان چھُ یِوان واریاہ لۄکُٹ اتھِ، تیٖژاہ چھِ بٔڑ مسجد۔ دٔپِو الحمدللہ، الحمدللہ۔ مگر صحیح کتابن اندر صحیح واقعہ، ییٚلہِ یہِ صاحب آو دفن کرنہٕ۔ کُس صاحب؟ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ از قدرت گئی قبرِ اندر آواز، یا ایتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي۔ ییٚلہِ کُس آو دفن کرنہٕ؟ عبداللہ ابن۔ قبرِ پٮ۪ٹھ گٔے از قدرت آواز، یا ایتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: اقترب للناس حسابهم وهم في غفلة معرضون. وقال النبي صلى الله عليه وسلم: يتقارب الزمان وينقص العمل، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اجعلنا من الصابرين واجعلنا من الشاكرين واجعلنا من عبادك الصالحين واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھُ سون رہبر رسول رحمت، سلام تس پٮ۪ٹھ، درود تس پٮ۪ٹھ۔ چھُ سون رہبر رسول رحمت، سلام تس پٮ۪ٹھ، درود تس پٮ۪ٹھ۔ پیمبرن سُے کران امامت، سلام تس پٮ۪ٹھ، درود تس پٮ۪ٹھ۔ پیمبرن سُے کران امامت، سلام تس پٮ۪ٹھ، درود تس پٮ۪ٹھ۔ چھُکھے مسلمان تہٕ قلب و ذہنس، ژےٚ یِن بدل کانٛہہ سوار سپدی۔ چھُکھے مسلمان تہٕ قلب و ذہنس، ژےٚ یِن بدل کانٛہہ سوار سپدی۔ خدا منگان چھُے تسٕنٛز اطاعت، سلام تس پٮ۪ٹھ، درود تس پٮ۪ٹھ۔ خدا منگان چھُے تسٕنٛز اطاعت، سلام تس پٮ۪ٹھ، درود تس پٮ۪ٹھ۔ سُہ بندگی ہُنٛد طریٖقہٕ ہاوان، سُہ زندگی ہُنٛد سلیٖقہٕ باوان۔ سُہ بندگی ہُنٛد طریٖقہٕ ہاوان، سُہ زندگی ہُنٛد سلیٖقہٕ باوان۔ مٔرِتھ تہِ کیٛاہ گژھِ کران سُہ باوتھ، سلام تس پٮ۪ٹھ، درود تس پٮ۪ٹھ۔ مٔرِتھ تہِ کیٛاہ گژھِ کران سُہ باوتھ، سلام تس پٮ۪ٹھ، درود تس پٮ۪ٹھ۔ ارادٕ کٔرتن جہان سورُے، سرُن چھُ پیغام مصطفی۔ ارادٕ کٔرتن جہان سورُے، سرُن چھُ پیغام مصطفی۔ ژٕ وٕچھ تہٕ دُنیا تہِ باسہِ جنت، سلام تس پٮ۪ٹھ، درود تس پٮ۪ٹھ۔ ژٕ وٕچھ تہٕ دُنیا تہِ باسہِ جنت، سلام تس پٮ۪ٹھ، درود تس پٮ۪ٹھ۔ واجب الاحترام ذمہ داران جمعیت اہل الحدیث ضلع اسلام آباد و تحصیل مٹن، ذمہ داران حلقہ جمعیت سیر ہمدان، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف۔ درود و سلام ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ سفرٕ پتہٕ سپُد ییٚمہِ علاقہٕ کٮ۪ن باعمل تہٕ بااخلاق تہٕ باادب مسلمانن سۭتۍ بیٚیہِ اکہِ پھِرِ شرفِ ملاقات۔ اللہ تعالیٰ بنٲیِن یہِ سون سمُن پننہِ دربارٕ پننہِ رضامندی خٲطرٕ، اور امیُک خیر تہٕ امیُک اجر و ثواب کٔرِن اَسہِ دُنیا و آخرتس اندر عطا پروردگار۔ آمین۔ عام سفر تہِ اگر آسہِ، تتھ متعلق تہِ فرمووُکھ، السفر قطعة من الآداب۔ سفر ہسا چھُ آسان رۄب سٕنٛدٮ۪ن عذابن منٛز اکھ عذابُک ٹُکرٕ اکھ۔ یِم عذاب چھِ، تِمن ہٕنٛدٮ۪ن ٹُکرن منٛز چھُ آسان عام سفر تہِ۔ اس لیے کوٚرُکھ حکم، یُتھُے سفر تۄہہِ اختتام واتہِ، یُتھُے کٲم تۄہہِ انجام گژھِ، فوراً سے پیشتر گژھِ پنُن گرٕ کُن رۄخ کرُن۔ البتہ، وما تشاءون إلا أن يشاء الله رب العالمين۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ کران بیان، یِمن انسانن یہِ آیت کریمہ ذہن نشین سپُد، یِمن امہِ آیت کریمُک تقاضہٕ توٚگ پننہِ زندگی اندر اپناوُن تہٕ عملاوُن، یِمن لوٗکن یہِ اعتقاد گوٚو حٲصِل کہِ میٲنۍ کوٗشش، میٲنۍ سعی، یہِ چھَنہٕ توٚتام پایہِ تکمیلس واتن واجِنۍ، یوٚتام نہٕ پنٕنۍ تائید و نصرت تھایس شامل پروردگار۔ ییٚمِس ییٚمہِ آیتِ کریمہُک تقاضہٕ توٚگ پننہِ زندگی اندر عملاوُن، فرماوان، هو أهل التقوى وأهل المغفرة۔ گوٚبرۍ تھاوان یاد۔ چونکہ یتھ بستی اندر چھنہٕ زیادٕ وعظ و تبلیغٕچ ضرورت پیوان، ییٚمہِ لحاظ کہ ییٚتہِ چھِ اللہ تعالیٰ ہن حساس لُکھ اسہِ عطا کٔرمٕتۍ، یِمن واریاہ اکھ مُدت چھِ گٔمٕژ وعظ بوزان، بوزناوان، ہیٚچھان تہٕ ہیٚچھناوان۔ اللہ تعالیٰ تھٲیِن تُہنٛز یہِ محنت شاقہ پننہِ دربارٕ قبول۔ امیُک خیر کٔرنیو دنیا و آخرتس اندر عطا پروردگار۔ تُہنٛدٮ۪ن اولادن تہِ ہٲیِن امہِ خیرُک بہار ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ جل ذکرہ۔ البتہ ییٚتہِ مجلس منعقد کرٕنۍ چھِ صرف اکھ تقاضہٕ تھاوان، وذکر فإن الذکریٰ تنفع المؤمنین۔ یاد دہانی گژھِ کرٕنۍ أکِس اکھ مسلمان تہٕ مومن۔ یاد دہانی کرنی چھِ مسلمانس فٲیدٕ مند، مسلمانس سوٗد مند، مسلمانس نفع بخش۔ مٲنۍ تو یتھ مجلس اگر أسۍ ناو تہِ تھاوو، یہِ ہسا چھِ ریمائنڈ کرُن أکِس اکھ، یہِ ہسا چھُ اکھ تہٕ بیاکھ زٲنیاب کرُن۔ ژےٚ کیٛاہ چھِ پنٕنۍ ذمہٕ دٲری، ژےٚ کیٛاہ چھِ پنٕنۍ ریسپانسبلٹی، ژےٚ کیٛاہ چھِ پنٕنۍ ڈیوٹی بحیثیت مسلمان عائد کٔرمٕژ قرآن مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، تہٕ یہِ گژھِ نہٕ بے جا کینٛہہ، یہِ چھِ باجا، یعنی بجا یتھ تُہۍ ونان چھِو۔ فرمووُکھ کہ ییٚمِس صاحبس یہِ ترِ فکرِ کہ میٲنۍ کانٛہہ تہِ کوٗشش ہیٚکہِ نہٕ توٚت تام پایہِ تکمیلس وٲتِتھ، یوٚتتھ تام نہٕ تتھ کوٗششہِ آسہِ مدد شامل رب کائنات سُنٛد۔ ییٚمِس یہِ اعتقاد گوٚو زندگی اندر حٲصِل۔ حضرت انس رضی اللہ تعالیٰ عنہ کیٛاہ کرن بیان؟ هو اہل التقوی و اہل المغفرہ۔ یِمے گٔے تِم، یِمن قرآن مجیدن ووٚن، یِم گٔے تقوی گزار۔ یِمے گٔے تِم، یِمن مغفرتٕچ بشارت دِژ قرآن مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ حضرت علی رضی اللہ تعالیٰ عنہس پرٛژھُکھ، فرمووُکھ، کیف عرفت ربی؟ ژےٚ کِتھ پٲٹھۍ پرٛزنووُتھ پنُن رب؟ حضرت علی رضی اللہ تعالیٰ عنہس۔ حالانکہ رب چھُ فرماوان، یِم میٲنۍ بندٕ چھِ آسان، تِم چھِ کائنات کہِ پرٛٮ۪تھ کُنہِ ذرٕ ذرٕ نِش میٲنۍ آیات تہٕ میٲنۍ نشٲنی حٲصِل کران۔ یتھ قرآن مجیدن کوٚر پانے بیان۔ فرمووُن، إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار۔ یِم عقلہِ وٲلۍ چھِ آسان، یِم دانا چھِ آسان، یِم بینا چھِ آسان، یِم فطین چھِ آسان، یِم ذہین چھِ آسان، یِم وِٹی چھِ آسان، یِم دماغ وٲلۍ چھِ آسان، یِم باہوش و حواس چھِ آسان، تِمن ہٕنٛز کیٛاہ چھِ نِشٲنی؟ إن في خلق السماوات والأرض واختلاف الليل والنهار۔ بے شک آسمان و زمین چہِ پیدٲشہِ اندر، بے شک دۄہلہِ ہٕنٛدِس تہٕ روتلہِ ہٕنٛدِس نظامس اندر چھِ نشٲنی یا رسول اللہ صلی اللہ علیہ وسلم، لآيات لأولي الألباب۔ مگر کمن لُکن ہٕنٛدِ خٲطرٕ؟ یِمے لُکھ چھِ کائناتس اندر صاحب عقل و دانش کٔرمٕتۍ قرآن مجیدن بیان۔ یتھ مولوی صٲبن کٲشِر پٲٹھۍ ووٚن، دوٚپُن، اے دل بہر سو کر نظر، لا الہ الا اللہ۔ مولوی انور، سٲری پٔرِو رحمت اللہ۔ یپٲرۍ اوس سُہ سفر کران، ییٚمہِ ساتہٕ سُہ لداخ اوس گژھان، ییٚمہِ ساتہٕ سُہ بٹکوٹ اوس گژھان، یپٲرۍ اوس وتھ۔ اور یۄس اوترٕ کتاب تٔمۍ سٕنٛز آیہِ اجرا کرنہٕ، یۄس تٔمۍ سٕنٛدۍ زُرۍ کٔر اجرا، جسٹس محمد نذیر فدا حفظہ اللہن، تتھ کتابہِ اجرا کران کران تہِ ہیوٚت تٔمۍ ییٚمہِ علاقہٕ کٮ۪ن مسلمانن ہُنٛد ناو۔ یِہوٚے ہسا چھُ سُہ علاقہٕ، یتھ علاقس اندر مولوی صٲبن چھِ اکھ سۄ کتاب لیچھمٕژ، یتھ تٔمۍ ناوٕے چھُ تھوٚومُت تفسیٖرِ سورہ یوسف۔ سُہ چھُ بٹکوٹس اندر دیُتمُت یہِ کارنامہٕ انجام مولانا انور شُپیانی۔ سٲری پٔرِو رحمت اللہ، رحمت اللہ علیہ۔ اور یِم ٲسۍ أمۍ سٕنٛدۍ یِم کلام مختلف کتابہٕ چٮ۪ن اندر چھکرٲیِتھ۔ أمِس لٔگۍ 4.5 ؤری یِم جمع کرنس۔ 4.5 ؤرین ہٕنٛدِ محنت شاقہ سۭتۍ کٔر تٔمۍ اکھ کتاب تحریر، اکھ کتاب جمع، یتھ تٔمۍ ناو تھوو کلیات انور۔ اتھ اندر تہِ چھُ یہِ کلام موجود۔ اے دل بہر سو کر نظر، لا الہ الا اللہ، انوار وحدت جلوہ گر، لا الہ الا اللہ۔ یہِ چھُ ژۄپٲرۍ نظرِ یِوان دانا انسانن۔ تِم کیٛاہ ونان؟ کن تھاو ستارن کیٛاہ ونان، وصفِ پاکِ ذوالمنن۔ شمس و قمر، ارض و سما، لا الہ الا اللہ۔ ژےٚ تہٕ مےٚ کیٛاہ وَن؟ پوشیدٕ چھُے آلو دِوان، عٲقلن حٲرت یِوان، مگر جٲہِل چھُ روزان بے خبر، لا الہ الا اللہ۔ یِم ہسا گٔے تِم، یِمن صرف کھیوٚن چیوٚن، زینُن مینُن، تولُن خرچاوُن چھُ تگان، یِمن نہٕ پرزناوُن چھُ تگان اللہ تعالیٰ سٕنٛز ذاتِ اقدس، یِمن نہٕ معرفت رب چھِ حٲصِل گژھان۔ یِم ہسا چھِ کمزور عقلہِ کِنۍ، یِم ہسا چھِ کمزور امہِ دانٲیی کِنۍ۔ یِمن نہ سا ہٮ۪کو دانا ؤنِتھ کینٛہہ، یِمن نہ سا ہٮ۪کو عقل مند ؤنِتھ کینٛہہ۔ حضرت علی رضی اللہ تعالیٰ عنہ آو سوال کرنہٕ، ژےٚ کِتھ پٲٹھۍ پرزنووُتھ پنُن رب؟ فرموون، عرفت ربی بفسق العزائم۔ یہِ بہٕ اوسُس یژھان تہِ اوس نہٕ بنان، یہِ میٲنِس یژھنس اوس ٹھرِ یِوان۔ بہٕ اوسُس یژھان یہِ گوٚژھ بنُن، یہِ گوٚژھ بنُن، یہِ گوٚژھ بنُن، مگر ییٚلہِ نہٕ میٲنۍ چاہت ٲس پوٗرٕ گژھان، ییٚلہِ نہٕ میون یژھُن اوس پوٗرٕ گژھان، بہٕ اوسُس پرزناوان، یتھ معاملس اندر چھنہٕ رضامندی، یتھ معاملس اندر چھنہٕ خوشنودی، یتھ معاملس اندر چھُنہٕ تائید و نصرت رب کائناتن تھوٚومُت شامل۔ بہٕ اوسُس پرزناوان کہِ پٔزۍ پٲٹھۍ چھُ طاقتہٕ وول ذاتِ پاکہِ حضرت اللہ۔ تی چھُ بنان۔ کر چھِ مجلس کرٕنۍ، کر چھُ گفتگو کرُن، کر چھُ سمُن، کر چھُ أکِس اکھ یاد دہانی کرٕنۍ۔ یہِ چھُ تیٚلے ممکن ییٚلہِ پنٕنۍ تائید تہٕ نصرت تھایہِ شٲمِل ذاتِ پاکہِ حضرت اللہ۔ اما أسۍ کیازِ چھِ سمان؟ اسہِ کیٛاہ چھُ اتھ پٔتۍ کِنۍ مقصد کار فرما؟ مےٚ چھا تۄہہِ نِش لالٕچ، تۄہہِ چھا مےٚ نِش لالٕچ؟ نہ۔ فرمووُکھ، یِمو مجلسو ذٔریعہٕ میلہِ تۄہہِ واریاہ تہِ، ییٚمِکۍ تُہۍ ضروٗرت مند تہٕ محتاج چھِو۔ یِمے مجلس چھِ تِم، یِم تۄہہِ دُنیا و آخرت خٲطرٕ بنن پٔزۍ پٲٹھۍ باعث نفع، باعث خیر، باعث اجر و ثواب۔ فرمووُکھ، گۄڈٕنِچ یۄس عظمت چھِ یتھ مجلس، سُہ کیٛاہ فرمووُکھ؟ وجبت محبتی للمتحابین فیہ۔ فرمووُکھ، میون محبت چھُ واجب۔ رب فرماوان، میون محبت چھُ لٲزم تِہنٛدِ خٲطرٕ۔ کٕہنٛدِ خٲطرٕ؟ للمتحابین فیہ، یِم میانہِ خٲطرٕ آسن أکِس اکھ سۭتۍ محبت کران۔ یِمن سۭتۍ چھُ لازم پنُن محبت تھاوان ذاتِ پاکہِ حضرت اللہ۔ نمبر 1، وجبت محبتی للمتجالسین فیہ۔ فرمووُکھ، میون محبت چھُ لٲزم تِمن انسانن ہٕنٛدِ خٲطرٕ، یِم کُنہِ جایہِ آسن مجلس آرٲیی کران۔ آز چھِ سیر ہمدانس اندر، پگاہ ہیٚکن ٲسِتھ سِلگٲمِس اندر، کٲلۍکٮ۪تھ ہیٚکن ٲسِتھ بٹکوٗٹِس اندر، امہِ پتہٕ ہیٚکن پہلگامس اندر، امہِ پتہٕ ہیٚکن مٹنس اندر، امہِ پتہٕ ہیٚکن بیٚیہِ کُنہِ علاقس اندر ٲسِتھ۔ یِم سمن چھِ کُنہِ جایہِ، مجلس چھِ کران کُنہِ جایہِ، یِمن چھُنہٕ غرض آسان دُنیٲوی طور گژھِ اَسہِ جاہ و حشمت میلٕنۍ، یِمن چھُ غرض آسان کہِ أسۍ کرو ورق گردٲنی، أسۍ کرو کوٗشش کہِ ہیٚچھنٕچ تہٕ ہیٚچھناونٕچ، أسۍ بیٚہمو پانہٕ ؤنۍ، أسۍ کرو قرآنِ مجیدُک نوٗر حٲصِل، أسۍ کرو احادیث مبارکان ہُنٛد گاش حٲصِل۔ یِم کُنہِ جایہِ آسن مجلس آرٲیی کران۔ نمبر 1۔ نمبر 2، یِمن محبت آسہِ پانہٕ ؤنۍ۔ نمبر 3 فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، فرمووُکھ، وجبت محبتی للمتزاورین فیہ۔ یِم زیارت آسن پانہٕ ؤنۍ کران، یِم پانہٕ ؤنۍ أکِس اکھ آسن وٕچھنہٕ خٲطرٕ، ملاقات خٲطرٕ أکِس اکھ سٕنٛزِ بستی کُن، أکِس اکھ سٕنٛدِس گرس کُن تشریف نِوان۔ اللہ اکبر۔ أکِس اکھ سٕنٛدِس علاقس کُن تشریف نِوان، أکِس اکھس سمکھن خٲطرٕ آسن پننہِ گرِ پٮ۪ٹھ نیران، پتہٕ آسن دپان، "از سمکھو سیٖرِ کٮ۪ن مسلمانن، از سمکھو فلٲنۍ مسلمانن، فستٲنۍ مسلمانن۔" یِم پانہٕ ؤنۍ آسن شرفِ ملاقات کران، یِہنٛدِ خٲطرٕ تہِ چھُ پنُن محبت لازم تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔ مگر بیٚیہِ ہن تہِ بوٗزِو، وجبت محبتی للمتزاورین فیہ۔ میون محبت چھُ واجب تِہنٛدِ خٲطرٕ، یِم أکِس اکھ پٮ۪ٹھ آسن خرچاوان تہِ۔ وٕچھ کۭژاہ کتھ آیہِ اتھ منٛز۔ اکھ آسن محبت کران پانہٕ ؤنۍ، بیٚیہِ ییٚلہِ بیٚہوان آسن تہٕ رۄب سٕنٛز آسٮ۪کھ رضامندی، بیٚیہِ ییٚلہِ أکِس اکھ سُنٛد گژھان آسن، أکِس اکھ سٕنٛز زیارت آسن کران، کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ کٔژ کتھ آیہِ؟ وۄنۍ آسن خرچاوان تہِ۔ خرچاوُن تہِ چھُ لازم، مگر کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ یِہنٛدِ خٲطرٕ چھُ لازم کوٚرمُت پنُن محبت کٔمۍ؟ ذاتِ پاکہِ حضرت اللہ۔ اور تۄہہِ آسہِ بوٗزمُت، اللہ تعالیٰ ییٚلہِ کٲنٛسہِ سۭتۍ محبت چھُ کران، کیٛاہ چھُ بنان؟ فرماوان، جبریٖلس انن بُلٲیِتھ ذاتِ پاکہِ حضرت اللہ۔ وٕچھِو، مجلس کۭژاہ چھِ اہمیتٕچ حامل۔ تۄہہِ منٛز آسہِ نہٕ کٕہٕنۍ بے خبر ییٚمہِ مجلس ہٕنٛدِ عظمت نِش، البتہ یاد پاوُن۔ جبریٖل چھُ یِوان بُلاونہٕ، بُلاوَن وول چھُس پروردگار، ملکن ہُنٛد سردار چھُ یِوان بُلاونہٕ، اے جبریٖل، از چھے نہٕ ژےٚ کٲنٛسہِ کُن وحی نِنۍ۔ اللہ اکبر۔ از چھُے نہٕ ژےٚ کٲنٛسہِ کُن پیغام نیُن۔ کیازِ؟ پیغام یُن گوٚو بند۔ ییٚلہِ خاتم النبیین صلی اللہ علیہ وسلم آیہِ مبعوث فرماونہٕ، وۄنۍ یی نہٕ کٲنٛسہِ کُن وحی ہٮ۪تھ جبریٖل علیہ الصلوۃ۔ مگر بیٚیہِ تہِ چھُ یِوان جبریٖل بُلاونہٕ، رۄب چھُس بُلاوان، دپان چھُس، از چھُے ژےٚ یُن، بہٕ بوزناوتھ ژٕ شیٚش، بہٕ بوزناوتھ ژٕ اکھ خبر اکھ۔ کیٛاہ خبر؟ اللہ تعالیٰ چھُے سیٖرِ کِس فلٲنۍ مسلمانس سۭتۍ محبت کران۔ اللہ تعالیٰ چھُے فلٲنۍ علاقہٕ کِس مسلمانس سۭتۍ محبت کران۔ اللہ تعالیٰ ہن تھووُے فلٲنۍ مسلمان ٹوٹھ۔ عرشہِ والے یہِ بشارت کر یتھ مجلس عطا، سانٮ۪ن والدینن عطا، سانٮ۪ن اولادن عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن عطا۔ اے جبریٖل، مےٚ تھوومے فلٲنۍ ٹوٹھ۔ رۄبن اوٚنُکھ ژٕ امہِ موٗجوٗب بُلٲیِتھ۔ رۄب چھُے حُکم کران، ژٕ تہِ کر تٔمِس سۭتۍ محبت۔ اللہ اکبر۔ ژٕ کٔمِس سۭتۍ کرکھ محبت؟ ییٚمِس سۭتۍ محبت چھُ کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ کوٚر أمِس سۭتۍ محبت جبریٖل علیہ الصلوۃ۔ گٔے آسمانس اندر یہِ شیٚش، فلٲنۍ بندٕ چھُ ٹوٹھ تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔ جبریٖل، ژٕ کیٛازِ اوسُکھ بُلاونہٕ آمُت؟ جبریٖل، ژےٚ کۄس شیٚش ؤنی پروردگارن؟ جبریٖل علیہ الصلوۃ والسلام چھُ ونان کمن؟ یِم زن اہل السما، یِم زن آسمانن اندر ملائکۃ المقربین۔ جبریٖل چھُ تِمن ونان، اے ملکو، بہٕ اوسُس بُلٲیِتھ نیومُت پروردگارن ییٚمہِ غرضہٕ، ییٚمہِ مقصد کہِ مےٚ تھوومے فلٲنۍ بندٕ ٹوٹھ، ژٕ تہِ تھاوُن ٹوٹھ۔ مےٚ تہِ تھوومے ٹوٹھ فلٲنۍ بندٕ، ژٕ تہِ تھاوُن ٹوٹھ۔ تھوو جبریٖلن۔ امہِ پتہٕ چھِ یِم آسمان وٲلۍ چھِ آسان، تِم تہِ چھِ أمِس سۭتۍ محبت کران، فرماوان، فیوضع لہ القبول فی الارض۔ امہِ پتہٕ چھُ زٔمیٖن والٮ۪ن از قدرت أمۍ سُنٛد محبت تراوان ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اکھ چھُ یہِ مقصد، دوٚیِم مقصد تہِ بوٗزِو میانیو عزیٖزو، میانیو شفیقو۔ امام مسلمن اوٚنمُت حدیث مبارک، عقبہ بن عامر چھُ راوی رضی اللہ تعالی عنہ، فرماوان، خرج رسول اللہ صلی اللہ علیہ وسلم ونحن فی الصفۃ۔ فرماوان، دۄہا بنیو، پننہِ حجرٕ مبارکہٕ منٛز کٔڑۍ قدمِ مبارک نٮ۪بر جناب محمد رسول اللہ۔ امہِ پتہٕ کوٚت آیہِ؟ ونحن فی الصفۃ، أسۍ ٲسۍ تتھ چبوترس منٛز بِہِتھ یُس تِہنٛدِ خٲطرٕ اوس، یِمن قرآنِ مجیدن ووٚن، یِم چھِ فقراء المہاجرین، یِمن حدیثن ووٚن، یِم گٔے اصحابِ صفہ۔ یِہنٛدِ خٲطرٕ اوس اکھ گرٕ اکھ بناونہٕ آمٕژ، جاے اکھ مقرر کرنہٕ آمٕژ مسجد نبویس لرے۔ یِم زن فقراء ٲسۍ، یِم زن غریب ٲسۍ، یِمن نہٕ زیننُک طاقت اوس، یِمن نہٕ میننُک طاقت اوس، یِمن نہٕ تولنُک طاقت اوس، یِم ہمہ وقت ٲسۍ دین کِس خدمتس پٮ۪ٹھ ماموٗر۔ تۄہہِ چھا کتھ فکرِ تران؟ تُہۍ چھِو، مےٚ دوٚپ اوے، ییٚتہِ چھُنہٕ زیادٕ واز پرنٕچ ضروٗرت، ییٚتہِ چھِ صرف یاد دہانی کرنٕچ۔ امیُک مطلب گوٚو، دیٖن چھُ پوٚکمُت، دیٖن چھُ ٹرانسفر گوٚمُت، دیٖن چھُ کنوے گوٚمُت، دیٖن چھُ پروپگیٹ گوٚمُت، دیٖن چھُ برونٛہہ پوٚکمُت۔ امہِ خٲطرٕ چھُ گۄڈٕنِکے پٮ۪ٹھ اکھ جماعت آمٕژ متعین تہٕ مقرر کرنہٕ۔ کتھ چھا فکرِ تران؟ یِمن پیوٚو ناو فقراء المہاجرین۔ یِم ٲسۍ دیٖنچی یوت خدمت انجام دِوان اور یِہنٛز ریسپانسبلٹی ٲس باقی مسلمانن۔ یُس مسلمان ہمہ وقت آسہِ دیٖن کِس خدمتس پٮ۪ٹھ ماموٗر، أزکِس اصطلاحس اندر، یہِ ہسا گوٚو فلٲنۍ علاقُک صدر، فستٲنۍ علاقُک صدر، اگر یہِ ہمہ وقت آسہِ، أمِس آسہِ دروسن ہٕنٛز کٲم، أمِس آسہِ جماعت منظم کرنٕچ کٲم، أمِس آسہِ ادارٕ چلاونٕچ کٲم، أمِس آسہِ طلبہ تہٕ طالبات پرناونٕچ کٲم، أمِس آسہِ پننِس جماعتس ڈسپلن دِنہٕ خٲطرٕ فلٲنۍ ڈیوٹی، فستٲنۍ ڈیوٹی، فستٲنۍ ڈیوٹی۔ یِم فیڈ اپ کرنہٕ خٲطرٕ کمن پٮ۪ٹھ چھِ ڈیوٹی تہٕ ریسپانسبلٹی؟ تھوڑا کٔرزیو تُہۍ غور، کیازِ اگر مجلس منٛز اکوے نقطہٕ فکرِ ترِ، مجلس چھِ کامیاب، تہٕ نتہٕ اگر گوٚو نشستم، گفتم تہٕ برخاستم، تیٚلہِ چھنہٕ مجلس کامیاب، تیٚلہِ چھنہٕ مجلس کامیاب۔ برونٛہہ کُن اگر وقتن اجازت دیُت، برونٛہہ کُن کرٕ بہٕ تۄہہِ گُزٲرِش اکھ۔ سُہ گوٚو یہِ کہِ اکھ حدیث چھُ یتھ اندر یہِ وننہٕ چھُ آمُت کہِ ٲخر زمانس اندر آسن مسجدن منٛز لوٗکھ یجتمعون الناس۔ ٲخر زمانس منٛز آسن لوٗکھ سٮ۪ٹھاہ جمع گژھان۔ کتہِ؟ مسجدن اندر۔ مگر پیغمبر کریم صلی اللہ علیہ وسلم فرمو، "ولیس فیہم مؤمن"، مگر جمع سپدمتٮ۪ن مسلمانن منٛز آسہِ نہٕ کٕہٕنۍ تہِ مومن۔ ییٚلہِ یہِ حدیث مبارک مےٚ پوٚر، بہٕ گوس پریشان، اللہ چھُم گواہ۔ کیازِ حدیثٕکۍ الفاظ چھِ، "یأتی علی الناس زمان"۔ عبداللہ بن عمر چھُ راوی، مستدرک حاکم کہِ حوالہٕ، مصنف ابن ابی شیبہ کہِ حوالہٕ۔ عبداللہ بن عمر چھُ راوی رضی اللہ تعالیٰ عنہ۔ فرماوان، "یأتی علی الناس زمان یجتمعون"، زمانہ واتہِ میٲنِس اُمتس پٮ۪ٹھ، یِم گژھن جمع، مگر "ولیس فیہم مؤمن"، مگر جمع سپدمتٮ۪ن مسلمانن منٛز آسہِ نہٕ کٕہٕنۍ تہِ مومن۔ نمبر 1، "ویصلون فی المساجد ولیس فیہم مؤمن"۔ مسجدن منٛز آسن لوٗکھ یِوان نماز پرنہٕ خٲطرٕ، نماز پرن، "ولیس فیہم مؤمن"، مگر یِمن منٛز آسہِ نہٕ کٕہٕنۍ تہِ مومن۔ یہِ کُس چھُ فرماوان؟ محمد رسول اللہ۔ یہِ حدیث مبارک پرنہٕ پتہٕ گوس بہٕ پریشان۔ پتہٕ پوٚر مےٚ امیُک شرح، امام ذہبیَن چھُ لیوٚکھمُت امیُک شرح۔ تِم چھِ فرمان، "ومعناه أي مؤمن كامل الإيمان"۔ فرماوان، امہِ حدیث مبارکُک شرح چھُ محدثینو کوٚرمُت کہِ اتہِ چھُ مراد یُس یہِ لفظ مومن چھُ بیان کرنہٕ آمُت، کامل ایمان وول آسہِ نہٕ کٕہٕنۍ، اڑلیوک آسہِ ایمان۔ کامل مومن آسہِ نہٕ، اڑلیوک آسہِ۔ کیٛاہ آسٮ۪س؟ خلف الوعد والفجور والغدر وغير ذلك۔ حدیث بوٗزِو وارٕ غورٕ سان بوٗزِو۔ فرمو، یہِ آسہِ نماز تہِ پران مگر وعدُک آسہِ خلاف ورزی کرن وول، وعدٕ آسہِ نہٕ پوٗرٕ کران۔ یہِ آسہِ نماز تہِ پران مگر یہِ آسہِ فسق و فجورس اندر مبتلا۔ یہِ آسہِ نماز تہِ پران، یہِ آسہِ واریاہن چیٖزن منٛز غدر کرن وول۔ یہِ آسہِ نماز تہِ پران، یہِ آسہِ اجتماعس تہِ یِوان، یہِ آسہِ جماعتس سۭتۍ پنُن پان تہِ رلاوان۔ وٕچھ کۭتیاہ الفاظ کٔرۍ مےٚ بیان۔ مگر أمِس نِش آسہِ چیٹنگ تہِ، أمِس نِش آسہِ حسد تہِ، أمِس نِش آسہِ بغض تہِ، أمِس نِش آسہِ عداوت تہِ، أمِس نِش آسہِ دُشمنی تہِ، أمِس نِش آسن غیر اسلٲمی تہٕ غیر ایمٲنی حرکات تہِ۔ بوزُن چھُ مُسلمان سٕنٛدِ خٲطرٕ آسان، مگر ونُن چھُ امہِ کھۄتہٕ زیادٕ آسان میانہِ خٲطرٕ۔ عملاوُن چھُ میانہِ خٲطرٕ تُہنٛدِ کھۄتہٕ زیادٕ مُشکِل، تۄہہِ ہیٚکہِ میانہِ کھۄتہٕ کم مُشکِل ٲسِتھ۔ اوے چھُ ییٚلہِ تہِ اجتماع أسۍ کرو، ییٚلہِ تہِ بوزو، بہٕ چھُس کوٗشِش کران سیٖرِس اندر تِم نُقاط ہائی لائٹ کرنس، یِم اسہِ مستقبلس اندر بنن انشاءاللہ العزیز پنُن پان اصلاحس منٛز اننہٕ خٲطرٕ فٲیدٕ مند۔ دٔپِو انشاءاللہ، انشاءاللہ۔ گٔے محمد رسول اللہ صلی اللہ علیہ وسلم پننہِ حجرٕ مبارکہٕ منٛز درٛایہِ نٮ۪بر تہٕ گٔے اصحابِ صُفن کُن۔ امہِ پتہٕ فرماوان عقبہ بن عامر رضی اللہ تعالیٰ عنہ، فرماوان اسہِ کُن گٔے مُخاطب، "ایکم یحب ان یغدو کل یوم الی بطحان؟" تۄہہِ منٛز کُس چھُ پسند کران؟ مدینس سۭتی چھِ اکھ وادی، اکھ وادی بطحان۔ وادی، کُس چھُ پسند کران سُہ گژھِ صُبحن پتہٕ وادی بطحان کُن؟ او الی العقیق، یا چھِ بیٛاکھ وادی، تتھ چھُ ناو وادی عقیق، یا وادی بطحان، یا وادی عقیق۔ پتہٕ کیٛاہ کرِ؟ فیاتی منہ بناقتین قوموان۔ کُس چھُ تۄہہِ منٛز یُس صُبحٲے نیرِ پننہِ گرِ مدینہ منورہ، پراپر مدینہ منورہ پٮ۪ٹھ گژھِ یا وادی بطحان یا گژھِ وادی عقیق، اور اورٕ یی واپس، زٕ اوٗنٹنہِ آسنس سۭتۍ۔ کم اوٗنٹنہِ؟ الصاخہ، العظیمہ، السنام۔ یِم سٮ۪ٹھاہ پھٮ۪با آسن، یِم سٮ۪ٹھاہ چاق و چوبند آسن، یِم سٮ۪ٹھاہ طاقتور آسن۔ یِم زٕ اوٗنٹنہِ ہٮ۪تھ یی واپس، ییٚلہِ یہِ صُبحن پتہٕ نیرِ۔ فرماوان سۭتۍ فرمو، فی غیر اثم ولا قطع رحم، مگر اکھ کردار گژھِ سۭتۍ آسُن۔ نہ گژھِ آسُن نیت تھاوان کہِ بہٕ گژھٕ کُنہِ گۄناہس اندر ملوث، نہ گژھِ آسُن گۄناہُک ارادٕ ہٮ۪تھ، نہ گژھٮ۪س آسٕنۍ اکھ خٲمی، نہ گژھٮ۪س آسُن رِشتہٕ ژھیوٚنمُت۔ یاد تھٲیزیو کتھ۔ ییٚلہِ نیرِ مدینہ منورہ پٮ۪ٹھ وادی بطحان کُن، وادی عقیق کُن، مگر اکھ کردار گژھٮ۪س آسُن سۭتۍ، نہ گژھٮ۪س آسُن گۄنہُک ارادٕ سۭتۍ، نہ گژھِ آسُن رِشتہٕ ژٹن والٮ۪ن منٛز۔ کتھ تھٲیزیو یاد، نہ گژھِ آسُن گۄنہُک ارادٕ، نہ گژھٮ۪س آسُن رِشتہٕ ژٹن والٮ۪ن منٛز۔ کیٛازِ؟ رِشتہٕ ژٹن وٲلِس متعلق کوٚرُکھ بیان، لا يدخل الجنة قاطع۔ نماز پٔرتن، روزٕ تھٲوتن، حج کٔرتن، زکوٰۃ دیتن، کلس پٮ۪ٹھ ٹوٗپۍ تھٲوتن، عمام تھٲوتن، پننِس پانس خبر کیٛاہ ناو دیتن، اگر ہنگہٕ منگہٕ رِشتہٕ ژٹن وول اوس، کینٛہہ کرٮ۪س نہٕ دٲخلِ جنت پروردگار۔ تۄہہِ منٛز تہٕ مےٚ منٛز کُس چھُنہٕ سُہ یُس نہٕ یژھان چھُ بہٕ گوٚژھُس بوٚڑ مۄہنیو بنُن؟ بہٕ چھُس نہٕ سوال کرنُک حق تھاوان کینٛہہ، کیٛازِ طالبِ علمس چھُنہٕ، اگر ییٚتھس عٲلِم آسہِ ہا، سُہ ہیٚکہِ ہا تۄہہِ سوال کٔرِتھ۔ البتہ بہٕ کرٕ کوٗشِش سمجھاونٕچ۔ اسہِ منٛز چھا کانٛہہ یُس نہٕ یژھان چھُ مےٚ گٔژھ رِزقس برکت تہٕ مےٚ گٔژھ عمرِ برکت؟ اسہِ منٛز چھا کانٛہہ سُہ؟ نہ، کٕہٕنۍ چھُنہٕ۔ پرٛٮ۪تھ کانٛہہ چھُ یژھان مےٚ گژھِ رِزقس تہِ برکت، عمرِ تہِ برکت۔ وٕچھ کیٛاہ دیُت نُسخہٕ جناب محمد رسول اللہ۔ من سره أن يمد له في رزقه أو آثرة في عمره۔ مسلم، کتاب البر والصلة والآداب۔ فرموو، یُس یژھان چھُ تۄہہِ منٛز، مےٚ گوٚژھ کرُن پروردگار رزقس تہِ برکت، مےٚ گوٚژھ کرُن پروردگار عمرِ تہِ برکت۔ وۄنۍ اوس ونان طارق صٲب، جنید صٲب، یہِ ہسا چھُ نالیج ایکسپلوجنُک دور، آز چلن نہٕ وۄنۍ تِم چیٖز کینٛہہ۔ مےٚ گژھِ عمرِ برکت ییٚلہِ بہٕ پنداو تھاو لٲگِتھ، ییٚلہِ بہٕ گردن تراو کینٛہہ نٲلۍ۔ رزقس گژھِ مےٚ برکت ییٚلہِ بہٕ پھلٲنۍ چیٖز تھاو گرِ اویزان، فستٲنۍ چیٖز تھاو گرِ اویزان۔ یِم زن حروف مقطعات چھِ قرآن مجیدس اندر، واریاہ سورہ شریف چھِ یِم حروف مقطعاتو سۭتۍ چھِ شروع گژھان۔ آز چھُ کیلنڈر اکھ بناونہٕ یِن، یِہوٚے چھُ دُکانس یِوان تھاونہٕ اویزان، گرن یِوان تھاونہٕ اویزان، مےٚ گژھِ رزقس برکت۔ یہِ چھُنہٕ کُنہِ جایہِ حدیثس اندر۔ یہِ چھُنہٕ کُنہِ جایہِ کہِ مےٚ گژھِ پننِس پانس رٲچھ، عمرِ گژھِ مےٚ برکت، اگر مےٚ مژھِ آسہِ کینٛہہ گٔنڈِتھ، مےٚ آسہِ گردنہِ منٛز کینٛہہ نٲلۍ۔ یِمو چیٖزو نِش کٔرۍتو پنُن پان پرہیزس اندر پیش۔ یِمن چیٖزن چھنہٕ دلیٖل کتاب و سنت چہِ روشنی اندر۔ البتہ یتھ چیٖزس ضمانت دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شک گژھِ آسُن۔ اگر شک اوس، مسلمان چھا؟ مسلمان چھا حض؟ نہ۔ تُہۍ پرٛژھِو پننٮ۪ن علماہن، پرٛژھِو تُہۍ، نواقض اسلام یِم 10 چھِ بیان کرنہٕ آمٕتۍ، تِمن منٛز چھُ اکھ، اگر شک آسہِ، اگر نہٕ یقین آسہِ، اگر شک آسہِ۔ اسلٲمی احکاماتن منٛز۔ میانیو عزیزو، میانیو شفیقو، فرمووُکھ، یُس یژھان چھُ تۄہہِ منٛز، سیٖرکیو مسلمانو منٛز، باقٕے مسلمانو منٛز یژھان چھُ کہِ مےٚ گٔژھ رزقس تہِ برکت، عمرِ تہِ برکت، تیٚلہِ کیٛاہ چھُس نسخہٕ اپناوُن؟ فلیصل رحمہ۔ تیٚلہِ کٔرِن صلہ رحمی، رشتس وٲتِن، رزقس تہِ کرٮ۪س برکت پروردگار، عمرِ تہِ کرٮ۪س برکت ذاتِ پاکہِ حضرت اللہ۔ آز چھِ زٕ برننگ ایشو کٔشیٖرِ منٛز۔ تۄہہِ چھا معلوٗم کٕم زٕ؟ زٕ برننگ ایشو۔ زٕ معاملہٕ چھِ یِم علماہن نِش تہِ چھِ انتہٲئی زیادٕ حساس۔ یُس انٹلیکچوئل کلاس چھُ کٔشیٖرِ اندر، یُس تہِ باضمیٖر طبقہٕ چھُ کٔشیٖرِ اندر، زٕ معاملہٕ چھِ ساروی کھۄتہٕ برننگ۔ اکھ معاملہٕ چھُ یُس زن ڈرگ سون جوان گوٚبُر تہٕ بچی چھِ استعمال۔ آفیشلی چھُ رپورٹ 13.5 لچھ لڑکہٕ تہٕ لڑکی چھِ ڈرگ ایڈکٹ۔ یِمن ہٕنٛز عمر چھِ 17 ؤری پٮ۪ٹھ 32 ؤری۔ 17 ؤری پٮ۪ٹھ۔ آفیشلی چھُ رپورٹ 13.5 لچھ، 13.5۔ انآفیشلی کوٗتاہ آسہِ، واللہ اعلم۔ ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس، سُہ چھُنہٕ کٕہٕنۍ ہفتہٕ، سُہ چھُنہٕ کٕہٕنۍ دۄہ، ییٚمہِ دۄہ نہٕ زٕ ژور تتھ جایہِ ٲسۍ واتان، یتھ جایہِ بہٕ اوسُس یِمن أکِس ؤریس قیام کٔرِتھ۔ کٕہٕنۍ دۄہ ٲس نہٕ، ییٚمہِ دۄہ نہٕ ترٛےٚ ژور ٲسۍ واتان، یِم زن اتھ جُرمس منٛز ٲسۍ یِوان گرفتار۔ یہِ گوٚو أکِس جایہِ حال، باقٕے جایَن کوٗتاہ آسہِ، تہِ چھُ اللہ تعالیٰ بہتر، تہِ چھُ اللہ تعالیٰ بہتر زانان۔ اتھ کیٛاہ وجہ چھُ؟ اتھ کیٛاہ وجہ چھُ؟ اتھ چھُ وجہ کہِ زرپرستی چھِ، دُنیا پرستی چھِ، پرٛٮ۪تھ کانٛہہ چیٖز چھُ وٕنکیٚنس کوٗشِش یِوان کرنہٕ، یہِ گوٚژھ مےٚ انہینس گژھُن، یہِ گوٚژھ مےٚ بڑُن، اتھ منٛز گٔژھ مےٚ پروگریس گژھٕنۍ، اتھ منٛز گٔژھ مےٚ ڈیولپمنٹ گژھٕنۍ۔ مگر اکوے یوت چیٖز چھُ دُنیاہس اندر وٕنکیٚنس مسلمانن نِش غریٖب، سُہ گوٚو دیٖن۔ دیٖنی طور چھِنہٕ أسۍ پننٮ۪ن بچن متعلق حساس، دیٖنی طور چھِنہٕ أسۍ پننٮ۪ن بستین متعلق حساس۔ میون چھُ ایمان، اگر مسجد آسہِ خام مگر دل آسن دیٖنی طور پختہٕ، سۄ بستی چھِ پختہٕ دیٖندار۔ اگر مسجد آسن آباد، دیٖنی طور آسو خام، سۄ بستی چھِ مسجد پختہٕ آسنہٕ باوجوٗد خام۔ چھا کِنہٕ نہٕ؟ مسجد نبوی ٲس خام۔ مسجد نبوی کیٛاہ ٲس؟ کۭژاہ خام ٲس؟ ییٖژاہ خام کہِ شاید ہٮ۪کو نہٕ بیان کٔرِتھ کینٛہہ۔ کۭژاہ خام ٲس؟ ییٖژاہ خام ٲس کہِ بانگِس اوس بانگہِ منٛز پٮ۪وان الفاظن ہُنٛد اضافہٕ کرُن، ییٚلہِ بٲرِش لاگہِ ہے، یِتھ پٲٹھۍ راتھ لٲج۔ عام بانگ چھِ پران، حی علی الصلاۃ، حی علی الفلاح۔ دۄیہِ دۄیہِ لٹہِ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ۔ مگر واریاہس وقتس ٲس مسجد نبویس منٛز یہِ حالت، ییٚلہِ روٗد اوس پٮ۪وان، بارش ٲس پٮ۪وان، بانگِس اوس ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ پرٮ۪کھ حی علی الصلاۃ دۄیہِ لٹہِ، حی علی الفلاح دۄیہِ لٹہِ، امہِ پتہٕ ہُرٲوزِ دۄیہِ لٹہِ، پٔرزِ صلوا فی بیوتکم۔ مسلمانو، صلوا فی بیوتکم۔ مسلمانو، تۄہہِ آسہِ وضو کوٚرمُت، تُہۍ یِیِو مسجد نبویس منٛز نماز پرنہٕ خٲطرٕ، مگر روٗد لوگُن، مسجد نبویس منٛز گٔے روٗد جمع۔ مسجد نبوی روٗز نہٕ اتھ قٲبِل، تُہۍ ہیٚکِو مسجد نبویس اندر قیام کٔرِتھ، رکوع کٔرِتھ تہٕ سجدٕ کٔرِتھ، مگر مسجد نبوی منٛز درٛایہِ تِم پختہٕ انسان، یِمو أکۍ أکۍ انسانن پنُن سورُے علاقہٕ گاشروو۔ گاشروکھا؟ عبداللہ ابن عباس، سٲری پٔرِو رضی اللہ عنہ۔ طائفس اندر دفن۔ بہٕ تہِ چھُس گوٚمُت، جُنید صٲب تہِ آسہِ گوٚمُت، ییٚتہِ تہِ آسن واریاہ گٔمٕتۍ۔ اللہ تعالیٰ کٔرِن تِمن تہِ رُت، یِمو تِہنٛدِس ناوس پٮ۪ٹھ تتہِ مسجد چھِ بنٲومٕژ۔ تیٖژ چھِ مسجد وسیع، ییٚلہِ اژان چھِ، اگر نظر ترٛاوو اکہِ اندٕ پٮ۪ٹھ بیٚیِس اندس تام، بیٚیہِ اندُک انسان چھُ یِوان واریاہ لۄکُٹ اتھِ، تیٖژاہ چھِ بٔڑ مسجد۔ دٔپِو الحمدللہ، الحمدللہ۔ مگر صحیح کتابن اندر صحیح واقعہ، ییٚلہِ یہِ صاحب آو دفن کرنہٕ۔ کُس صاحب؟ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ از قدرت گٔے قبرِ اندر آواز، یا ایتها النفس المطمئنة، ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي۔ ییٚلہِ کُس آو دفن کرنہٕ؟ عبداللہ ابن، قبرِ پٮ۪ٹھ گٔے از قدرت آواز، یا ایتها النفس المطمئنة، ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي۔ اللہ اکبر۔ امام بخاری، اسہِ چھُنہ دعویٰ، الحمدللہ۔ اسہِ چھِ ونان تہِ یِم چھِ بخاری، بخاری، بخاری۔ تھٲیِن اسہِ اللہ تعالیٰ أتھۍ دعوہس منٛز پختہٕ تہٕ بیٚیہِ تھٲیِن اسہِ وفادارن اندر۔ آمین۔ اللہ اکبر، اللہ اکبر۔ 16 وُہُر اوس۔ تتہِ چھُ ہٲیِتھ، وُنہِ اوس نہٕ بٕتھِس پٮ۪ٹھ ریش آمُت امام بخاریس۔ کٔژ وُہُر اوس؟ وُنہِ اوس نہٕ ریش آمُت، وُنہِ اوس نہٕ پھٔٹمٕژ ریش کینٛہہ۔ امام بخاری التاریخ الکبیر لیکھن، 40,000 محدثینن ہٕنٛز سوانح حیات۔ کٔژ وُہُر اوس؟ 16 وُہُر۔ التاریخ الکبیر کٔمۍ لیچھمٕژ؟ امام بخاری رحمت اللہ علیہ۔ وۄستادس گوٚو دِلس منٛز شوقٕے یوت۔ اسحاق ابن راہویہ، سٲری پٔرِو رحمت اللہ۔ اللہ اکبر، اللہ اکبر۔ وۄستادس گوٚو شوق، آسیا کانٛہہ دُنیاہس اندر سُہ یُس تِم فرامین مقدس دی ہے کتٲبی شکلہِ اندر جمع کٔرِتھ؟ یِم چھکرٲیِتھ وٕنکیٚن سٲرسٕے علاقس اندر، یِم درٛامٕتۍ چھِ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ۔ اللہ اکبر۔ أمِس جوانس گٔے یہِ کتھ ذہنس اندر نقش۔ دوٚپنس، اگر رۄب سُنٛد یژھُن اوس، ولہٕ بہٕ دِمے یہِ کارنامہٕ انجام۔ اللہ اکبر۔ بیٚیہِ 16 ؤرین محنتِ شاقہ، بیٚیہِ 16 ؤرین محنتِ۔ اللہ اکبر۔ عام محنت نہٕ کینٛہہ۔ از چھُ مولوی صٲبس الحمدللہ گٲڑۍ۔ از اگر فون کرو سِرِ کِس پننِس رفیٖقس شفیٖقس، مےٚ چھُ پہلگام کھسُن، مےٚ چھُنہٕ ٹرانسپورٹ اویلیبل، ژور گوٚبرۍ یِن گٲڑۍ ہٮ۪تھ یِنا۔ تمہِ ساتہٕ ٲسا گٲڑۍ؟ پیدل سفر۔ اللہ اکبر۔ اکہِ حدیث خٲطرٕ اوس پٮ۪وان مدینہ منورہ پٮ۪ٹھ دمشق تام گژھُن اکہِ رٮ۪تُک سفر۔ اللہ اکبر۔ اور سفر اوس یُتھ آسان کہِ اتہِ اوس پٮ۪وان راویس نِش معلوم کرُن، مےٚ چھُ بوٗزمُت چانہِ موجودگی منٛز چھُ یہِ حدیث مبارک بیان کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سفر اوس آسان صرف ییٚمہِ خٲطرٕ کہِ کیٛاہ ژٕ اوسکھا تتھ مجلس اندر موجود۔ ییٚلہِ یہِ راوی دِیہِ ہا گوٲہی، بہٕ اوسُس تتھ مجلس اندر موجود، یہِ اوس بس یہِ بوزنہٕ پتہٕ واپس نیران۔ پتہٕ اوس بیٚیہِ رٮ۪تُک سفر طے کران، واتان اوس واپس مدینے۔ از چھُ ژٲپِتھ دیٖن، مگر توتہِ نہٕ پرنہٕ خٲطرٕ تیار۔ تیار چھا؟ ژےٚ چھتھا نیٚچوِس زانٛہہ تھپھ کٔرمٕژ؟ مےٚ چھا نیٚچوِس زانٛہہ تھپھ کٔرمٕژ؟ ہُمہِ بغٲر حض۔ ژےٚ چھتھا زانٛہہ نیٚچوِس متعلق پنُن پان مغموم پیش کوٚرمُت، متفکر پیش کوٚرمُت، غمزدہ پیش کوٚرمُت، فکر مند پیش کوٚرمُت کہِ نیٚچوِس ووت ترٛےٚ دۄہ بخاری شریفُک کلاس دِنسٕے، درسِ قرآنس منٛز بیہنسٕے، درسِ حدیثس منٛز بیہنسٕے؟ کانٛہہ مولا ہیٚکیٛاہ یتھ مسجدِ منٛز تھوٚد ؤتھِتھ یُس دپہِ، بہٕ چھُس گوٚمُت متفکر ییٚمہِ ساتہٕ نہٕ میٲنۍ نیٚچی ترٛٮ۪ن دۄہن فجر نماز پٔر باجماعت؟ کانٛہہ چھا گوٚمُت پریشان؟ کانٛہہ چھا گوٚمُت پریشان؟ مگر کۭتیاہ وۄتھن تھوٚد، یِم دپن، أسۍ چھِ گٔمٕتۍ پریشان۔ ییٚلہِ شامن مےٚ خاندارنہِ ووٚن، از دیُتُے نہٕ أمۍ باٹنی کلاس کینٛہہ، از دیُت نہٕ أمۍ زوالجی کلاس، از دیُت نہٕ أمۍ فزکس کلاس۔ بہٕ نہ چھُس خلاف، بہٕ چھُس نہ فزکس خلاف، نہ باٹنی خلاف، نہ زوالجی خلاف۔ یہِ چھُ ضروٗری، مُسلمان گژھِ ان چیلنجبل آسُن۔ میانہِ خٲطرٕ چھِ شان ییٚلہِ بہٕ بوزان چھُس کانٛہہ گوٚبُر چھُ الحمدللہ کمپیٹیٹو ایگزام کالِفاے کران۔ مےٚ چھُ شانن ماز کھسان سُہ ییٚمہِ مکتبہ فکرُک آسہِ تہٕ تمہِ مکتبہ فکرُک۔ الحمدللہ، مُسلمانن سۭتۍ چھِ اَسہِ حُسنِ ظن، مُسلمانن چھِ أسۍ بِہی خاطہٕ خیر خواہ الحمدللہ۔ مگر کاش اَسہِ بستی اندر کانٛہہ مُسلمان گوٚبرا گژھِ ہے کھڑا، دپن، یہِ چھُ حافظ الحدیث۔ کانٛہہ چھا؟ دپان، یہِ چھُ سُہ گوٚبُر ییٚمِس الحمدللہ بخاری شریف کٮ۪ن رُواتن پٮ۪ٹھ چھِ کمپلیٹ نظر۔ ہیٚکیٛاہ کانٛہہ سُہ گوٚبُر ٲسِتھ؟ ہیٚکیٛاہ کانٛہہ سُہ گوٚبُر ٲسِتھ یُس دپہِ، مےٚ چھُ سُننِ ترمذیَس پٮ۪ٹھ نظر، مےٚ چھُ سُننِ ابن ماجہس پٮ۪ٹھ نظر؟ چھا کانٛہہ گوٚبُر؟ یہِ کیٛازِ گوٚو؟ عزیزو، زٕ برننگ ایشو چھِ۔ اکھ گوٚو ڈرگُک۔ سُہ کیٛازِ گوٚو؟ بُنیٲدی طور چھِنہٕ أسۍ بچن متعلق، عیالس متعلق، بستین متعلق۔ ہُہ گٔے انڈیویجولی، یہِ گٔے کولیکٹِو ریسپانسبلٹی۔ ہُہ گٔے انڈیویجولی، تتھ تہِ چھُ وننہٕ آمُت۔ بہٕ زن آسہٕ خبر کوٗتاہ دیندار، مگر مسلم کتاب العمارہ چھُ مےٚ ونان، مسلم کتاب العمارہ۔ یِتھ نہٕ ژٕ نۄقصان کرکھ پانس پننہِ دیندٲری، اگر کُنہِ دۄن دیندار روٗدُکھ۔ فرمووُکھ، اگر گُزریو، وهو غاش لرعيته، حدیثٕکۍ الفاظ بوٗزِو تُہۍ، وهو غاش لرعيته، سُہ اوس غدار پننِس رعیتس متعلق، دھوکہٕ دِنہٕ وول پننِس رعیتس متعلق۔ رعیت کیٛاہ چھُ مُراد ییٚتٮ۪س؟ 10 بٲژ۔ رعیت کیٛاہ چھُ مُراد؟ ژور بٲژ۔ رعیت کیٛاہ چھُ مُراد؟ ستھ بٲژ۔ وهو غاش لرعيته حرم الله عليه الجنة۔ یِتھِس غدارس پٮ۪ٹھ چھُ جنت کوٚرمُت حرام پروردگار۔ پانہٕ اوس دیندار، پانہٕ اوس مسجدِ ہُنٛد زیُٹھ۔ میٲنۍ پٲٹھۍ آسہِ ہا کُنہِ جماعتس تہِ خٲدِم، بہٕ ما چھُس زیُٹھ، بہٕ چھُس خٲدِم۔ ہیٚکہِ ہا خٲدِم ٲسِتھ؟ میٲنۍ پٲٹھۍ ہیٚکہِ ہا اتھ سلسلس اندر وعظ خوان تہِ ٲسِتھ؟ میٲنۍ پٲٹھۍ ہیٚکہِ ہا کُنہِ ساتہٕ اتھ بارس اندر لیکچر دِنہٕ وول تہِ ٲسِتھ؟ مگر چھُس نہٕ روٗدمُت پننہِ عیالُک خیال کینٛہہ، ژورن بٲژن ہُنٛد خیال کینٛہہ، پانٛژن بٲژن ہُنٛد خیال کینٛہہ۔ اگر صرف پانسٕے یوت اوسُن لباس یہِ لوگمُت، ہُمن توٚگُس نہٕ یہِ لباس لاگُن کینٛہہ۔ فرمان حرم اللہ علیہ الجنہ، بہٕ نہٕ ونان کینٛہہ، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان جنت کوٚرُس حرام اتھ غدٲرلہِ پٮ۪ٹھ، اتھ دھوکہٕ دِہی پٮ۪ٹھ۔ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ اوے ونیاکھ مٲلِس، ہتا یہِ ناو ییٚلہِ خاندر کرِہس تمہِ پتہٕ گوٚبرا۔ نسا ہے سِرکہِ غیوٗر مُسلمانہ، تمہِ پتہٕ نہٕ۔ فرمووُکھ یُتھُے 7 وُہُر واتی پنُن اولاد، یُتھُے 7 وُہُر واتی، أمِس ہسا کٔرۍزِم تھپھ۔ کٔمِس کرکھ تھپھ؟ پننِس اولادس۔ کوٚت انہِ ہن؟ پانس سۭتۍ ہسا أنۍ زِ۔ درسگاہ ہسا ہٲوزٮ۪س، مسجد شریف ہسا ہٲوزٮ۪س۔ کٔژن ؤرین ہایہِ ہس امہِ انداز؟ پانس لرِ رٔٹۍ زِ۔ سِرکیو مُسلمانو، وُنہِ تہِ مہ ہٲیِو سُہ کردار۔ دٔچھِنۍ پھٔرکیو تہٕ کھووُر پھٔرکیو مُسلمانو، وُنہِ تہِ چھا مسجدن اندر بچن یِوان روب کرنہٕ؟ وُنہِ تہِ چھا بچن یِوان روب کرنہٕ؟ نہ، کُنہِ صوٗرتس منٛز نہٕ، کُنہِ صوٗرتس اندر نہٕ۔ 3 ؤرین أنۍزٮ۪ن پانس سۭتۍ، 3 ؤرین کٔرۍزٮ۪س مسجدِ ہُنٛد یہِ ماحول پیش۔ کٔژن ؤرین؟ 7 وُہٕرۍ پٮ۪ٹھ کوٚت تامتھ؟ ہتا گِنٛدِ نہٕ پٔتۍ کِنۍ، لگہِ نہٕ شور پٔتۍ کِنۍ۔ ہے میانہِ گوٚبرا، پٔتۍ کِنۍ کٔرِن دورٕ دوٗپ، صفو منٛزۍ پٔکِن، پٔکِن، لا بأس فیہ، کوئی حرج نہیں ہے۔ شریعت میں اس کے چلنے سے آپ کی نماز میں کوئی نقص پیدا نہیں ہوتا ہے، کوئی نقص پیدا نہیں ہوتا ہے۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنٕنۍ نواسی، اللہ اکبر، اللہ اکبر، دورانِ نماز پننٮ۪ن دوشے مبارکن پٮ۪ٹھ کھالان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوشے مبارکن پٮ۪ٹھٕے یوت نہٕ کینٛہہ، ییٚمہِ ساتہٕ رکوع تہٕ سجدٕ ٲسۍ کران، بعض روایتن اندر رکوعس منٛز ٲسِکھ تھاوان پننٮ۪ن دوشے مقدسن پٮ۪ٹھٕے، مگر ییٚلہِ سجدے مبارک ٲسۍ کران، چٲنۍ تہٕ میٲنۍ سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ 1445 ہجری چھِ چلان۔ کیٛاہ چھِ چلان؟ 1400 تہٕ۔ وُنہِ تہِ آسہِ نہٕ مُسلمانس یہِ کنفیوجن دوٗر گوٚمُت کہِ یۄس بہٕ تسبیح چھُس پران، سبحان ربی العظیم تہٕ سبحان ربی الاعلیٰ، یُس اتھ تعداد چھُ متعین کرنہٕ آمُت کٔشیٖرِ منٛز خاص، برصغیرس منٛز خاص، یہِ ہسا چھِ ترٛیٚیہِ لٹہِ پرٕنۍ۔ یُس یہِ حدیث چھُ، یہِ چھُ ضعیفس پٮ۪ٹھ دلالت کران۔ امہِ کِس ضعفس پٮ۪ٹھ چھُ علماء محدثینن ہُنٛد اتفاق۔ یہِ چھُنہٕ ضروٗری کینٛہہ یہِ گژھِ ترٛیٚیہِ لٹہِ پرنہٕ۔ کتھ چھا فکرِ تاران؟ امہِ کِس ضعیف آسنس پٮ۪ٹھ چھُ سارنٕے محدثین ہُنٛد اتفاق، بلکہِ اتھ سلسلس اندر ہسا چھُ وسعت 3، 5، 7، 9، 10، 11، 12، بلکہِ چھِ فرماوان حضرت انس بن مالک، سٲری پٔرِو، رضی اللہ تعالیٰ عنہ۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ گُزرنہٕ پتہٕ ییٚمۍ سٕنٛز نماز مےٚ باسے برابر رلان با محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ اوس خلیفہ خامس حضرت عمر بن عبدالعزیز۔ حضرت عمر بن عبدالعزیز رحمت اللہ، ییٚمِس ونان چھِ، یہِ ہسا چھُ خلیفہ خامس۔ خلفائے راشدینن ہٕنٛدِس پیٹرنس پٮ۪ٹھ ییٚمۍ خلافت چھِ چلٲومٕژ، سُہ کُس چھُ؟ عمر بن عبدالعزیز۔ أمِس متعلق چھُ بیان آمُت کرنہٕ، ییٚلہِ یہِ نماز اوس پرناوان۔ راوی چھُ کران بیان، بہٕ اوسُس کم از کم گٔنٛزراوان۔ کتھ تھٲیزیو تُہۍ یاد، مسلہٕ میلہِ۔ بہٕ اوسُس کم از کم گٔنٛزراوان پٔتۍ کِنۍ۔ کم از کم اوس مےٚ تہِ یِوان 10 لٹہِ سبحان ربی العظیم۔ کم از کم اوس مےٚ تہِ یِوان 10 لٹہِ پٔتۍ کِنۍ سبحان ربی۔ تۄہہِ کیٛاہ توٚر مسلہٕ فکرِ؟ مسلہٕ توٚر فکرِ، اتھ منٛز چھنہٕ قید کینٛہہ، جُف ٲسۍتن یا، اتھ منٛز چھنہٕ قید کینٛہہ، جُف ٲسۍتن یا تاخ ٲسۍتن۔ ییٚمہِ ساتہٕ سجدے مبارک ٲسۍ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تمہِ ساتہٕ ٲسۍ پتھر تراوان پننہِ نواسی۔ ییٚلہِ بیٚیہِ قیام خٲطرٕ کھڑا گژھن، بیٚیہِ ٲسِکھ پننٮ۪ن دوشے مبارکن پٮ۪ٹھ رٹان۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم اوس نمازِ دوران پننٮ۪ن بچن دوشے مبارکس پٮ۪ٹھ رٹنس اجازت، ژےٚ چھُے 1445 ہجری منٛز تہِ وُنہِ ہچکچاہٹ گژھان کہِ یِم کیٛازِ ژاے بچہِ مسجد منٛز؟ تیٚلہِ کیٛاہ کرہوکھ؟ موبایل دِمہوکھ۔ موبایل دِمہوکھ ہا؟ دیُتوکھ زٕ زٕ تہٕ زٕ زٕ تہٕ کوٚرُکھ کیٛاہ؟ تہِ چھِ پتہٕے کوٚر کیٛاہ سانیو بچو۔ نہ حظ، وۄنۍ چھِ آن لاین کلاس، بہٕ چھُس نہٕ خلاف، دِیِو حظ۔ آن لاین کلاس ہے گوٚو پوٚز، مگر آن لاین گوٚژھ نا آسٕنۍ لغت العربیہ، گٔژھ آسٕنۍ آن لاین۔ آن لاین گژھِ نا آسُن دروس تہِ، آن لاین گژھِ نا آسُن درسِ قرآن تہِ، آن لاین گژھِ نا آسُن درسِ حدیث تہِ۔ ییٚلہِ ژےٚ 50,000 رۄپیہِ کٔڑِتھ آنن تہٕ فانن قرض کٔرِتھ، ییٚتہِ ہسا گوٚو وٕنکیٚنس لاک ڈاوُن، وۄنۍ نسا چھِ فزِکلی ہٮ۪کان گٔژھِتھ یِم سکوٗل کینٛہہ، وۄنۍ ہسا چھُ وۄنۍ گورنمنٹ آرڈر کہِ وۄنۍ ہسا گژھن آن لاین کلاس آسٕنۍ۔ آن لاین کلاسو خٲطرٕ اوٚنُتھ ژےٚ قرض 50,000 ہُنٛد اینڈرایڈ فون أمِس بچس، مگر 50 رۄپیہِ تہِ چھِنہٕ درسگاہس رٮ۪تس دِنہٕ خٲطرٕ تیار کینٛہہ۔ تہٕ پتہٕ اگر بیٛاکھ مزید کتھا ونہٕ ہا، یتھ قومس منٛز یہِ اصوٗل آسہِ کہِ راتس آسہِ گٮ۪ون وٲلِس 40,000 تہٕ 50,000 تہٕ اِمامس آسن رٮ۪تس 8,000، تمہِ قومٕکۍ جوان بنہِ نا گٮ۪ون وٲلۍ زیادٕ کِنہٕ اِمام زیادٕ؟ گٮ۪ون وٲلِس کۭتیاہ چھِ راتس؟ اِمامس کوٗتاہ چھُ؟ رٮ۪تس 8,000، 10,000۔ تتھ تہِ اگر کانٛہہ وق گوٚژھ، اوہو، روب کیٛاہ چھُ مُتوٲلۍ سُنٛد تہٕ روب کیٛاہ چھُ نٮ۪مٲزۍ سُنٛد، اللہ تعالیٰ چھُ بہتر زانان۔ یتھ قومس منٛز یہِ طریٖقہ کار آسہِ، اتھ قومس منٛز بنہِ نا گٮ۪ون وٲلۍ زیادٕ کِنہٕ اتھ قومس منٛز بنن اِمام زیادٕ؟ اتھ قومس منٛز بنن۔ اوے چھِو تُہۍ وٕچھان آز لڑکہٕ تہِ تہٕ لڑکی تہِ، تِم چھِ میوٗزکس سۭتۍ۔ تِم کتھ سۭتۍ چھِ؟ ہالی ووڈس سۭتۍ تہٕ بالی ووڈس سۭتۍ۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، 3 ؤرین أنِہوکھ پنٕنۍ اولاد مسجد منٛز سۭتۍ۔ 3 ؤرین دیٖہُکھ مسجدِ ہُنٛد ماحول۔ ییٚلہِ 10 وُہُر واتہِ، "واضربوہم علیہا وہم 10 سنین"۔ پتہٕ ییٚلہِ 10 وُہُر یُتھ اولاد واتہِ، ژےٚ تہٕ مےٚ چھُ خاندرس، مےٚ تہِ چھِ خاندرس وٲتمٕتۍ بچہِ، ژےٚ تہِ چھِ وٲتمٕتۍ خاندرس بچہِ۔ مےٚ چھُنہٕ تِہُنٛد تلاش کوٚرمُت زانٛہہ۔ وۄنۍ ییٚلہِ خاندر کوٚر مےٚ، اَمہِ پتہٕ چھُس بہٕ وۄنۍ أمِس بچس ونان، ہتا وۄنۍ حظ چھُس بہٕ نۄشہِ تھی منٛدچھان، ژٕ چھُکھ 8 بجہِ وۄتھان۔ کٔمِس تہِ چھُ منٛدچھان؟ نۄشہِ تھی چھُ قوم منٛدچھان، مگر رۄبہٕ سٕنٛز منٛدچھ چھَس نہٕ، رۄبہٕ سٕنٛز شرما چھَس نہٕ۔ ہا نۄشہِ تھی حظ چھُس بہٕ وۄنۍ منٛدچھان، ژٕ چھُکھ صُبحن 8 بجہِ وۄتھان، مگر یِم 3 ؤری ژےٚ تہٕ مےٚ ٲسۍ دِتمٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِم کٔمۍ کٔرۍ ضایع؟ سیٖرِکۍ تہٕ ویٖرِکۍ مُسلمانن کمٕے چھکھ فرق۔ سیٖرِکۍ تہٕ ویٖرِکۍ مُسلمانن کٔرۍ تِم 3 ؤری ضایع۔ یِہوٚے بچہِ چھُ صُبحن، یُس زن ژےٚ بے سر و سامان چھُے تراوان، یُس نہٕ ژےٚ صُبحن بر بسترِ مرگ تریش دِنہٕ خٲطرٕ تہِ چھُ تیار، یُس نہٕ ژےٚ بُجرس اندر خدمت کرنہٕ خٲطرٕ تہِ چھُ تیار کینٛہہ۔ وُنہِ چھُ توتہِ مےٚ باسان احسان وۄنۍ یِہُنٛدُے، یِمو ژیوٗن برونٛٹھٕے، یِمو بنٲے old age house. Old age, یِمو ژیوٗن برونٛٹھٕے کینٛہہ۔ اولاد چھِ تِم، تِم لٔگۍ شرابس کُن، زارس کُن، تِم کرن نہٕ بُجرس اندر مٲلِس ماجہِ خدمت کینٛہہ۔ وۄنۍ دِموکھ أسی توتہِ ژوٚٹ، وۄنۍ دِموکھ أسی توتہِ، أسی توتہِ ژوٚٹ۔ میانیو عزیزو، فرماوان کہِ فرمووُکھ، یُتھ نہٕ رشتہٕ ژٹن وٲلۍ ٲسِو۔ رشتہٕ کیازِ ژوٚٹُکھ؟ رشتہٕ ژوٚٹُکھ امہِ موٗجوٗب کہِ أمِس چھنہٕ رشتٕچ عظمت معلوٗم۔ أمِس چھُنہٕ یہِ معلوٗم کینٛہہ، بوے کیٛاہ گوٚو، مول کیٛاہ گوٚو، موج کیٛاہ گوٚو۔ نیٖرِو وادی بطحان، نیٖرِو وادی عقیق، مگر غیر اثم ولا قطع رحم۔ اکھ نیٖرِو اُکُن، نہ گژھِوٕ آسُن گۄنہُک ارادٕ، نہ گژھِوٕ آسٕنۍ قطع رحمی۔ فقلنا یا رسول اللہ صلی اللہ علیہ وسلم نحب ذلك۔ عرض آو کرنہٕ، اسہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ یی یژھان۔ أسۍ نیرہاو صُبحٲے، أسۍ گژھہاو وادی بطحان، أسۍ گژھہاو وادی عقیق، أسۍ انہاو تتہِ پٮ۪ٹھ پھرٛبہ، چاق چوبند واجنہِ زٕ زٕ اوٗنٹنہِ سۭتۍ۔ نحب ذلك یا رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ یژھان، یہِ کردار گوٚژھ مےٚ نِش تہِ آسُن، میٲنِس ہمسایس نِش تہِ آسُن، میٲنِس رشتہٕ دارس نِش تہِ آسُن، میٲنِس یارس دوستس نِش تہِ آسُن۔ وۄنۍ کیٛاہ دیُت جواب محمد رسول اللہ؟ زٕ زٕ اوٗنٹنہِ۔ گوٚبرۍ تھاوان یاد۔ افلا یغدو احدکم الی المسجد، کیٛاہ تۄہہِ منٛز چھُنہ کٕہٕنۍ مسجد کُن نیرنہٕ خٲطرٕ تیار؟ زٕ زٕ اوٗنٹنہِ لٔبِو تُہۍ صُبحٲے۔ کیٛاہ تۄہہِ منٛز چھُنہ کانٛہہ مسجد منٛز یِنہٕ خٲطرٕ تیار؟ کمہِ خٲطرٕ تیار؟ مسجد منٛز یِنہٕ خٲطرٕ تیار۔ فیعلم او یقرأ۔ دۄشوے الفاظ یِم میٲنۍ پٲٹھۍ طالب علم، یِمن نہٕ تگان تفسیٖر پرُن کینٛہہ، یِمن نہٕ تفسیٖرس پٮ۪ٹھ نظر کینٛہہ، یِمن نہٕ ترجمس پٮ۪ٹھ نظر کینٛہہ، یِم میٲنۍ پٲٹھۍ بُجرس کُن ییٚتٮ۪ن واتٕنۍ، مگر وُنہِ چھُنہٕ قرآنِ مجیدُک ترجمہٕ تگان کرُن کینٛہہ، یِم میٲنۍ پٲٹھۍ بُجرس کُن ییٚتٮ۪ن واتٕنۍ، وُنہِ چھُکھ نہٕ قرآنِ مجید تفسیٖرن پوٚرمُت کینٛہہ۔ پوٚرمُت چھا؟ ہے، ہُمہِ بغٲر حض پوٚرمُت چھا حض؟ مگر وۄنۍ کوٚر اسہِ ان پڑھن ہُنٛد تہِ خیال شریعتن، دیٖنن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فیعلم او یقرأ آیتین من کتاب اللہ۔ یُس صُبحٲے درٛاو مسجد کُن، اتہِ ہیٚچھِن زٕ آیات یا پٔرِن زٕ آیات من کتاب اللہ، یا ہیٚچھِن زٕ آیات یا پٔرِن زٕ آیات۔ پرُن گوٚو مےٚ طالب علم سٕنٛدِ خٲطرٕ، ہیٚچھُن اوس مےٚ طالب علم سٕنٛدِ خٲطرٕ۔ مگر نہ گوٚوس بہٕ صُبحن ہیٚچھنہٕ خٲطرٕ تیار، نہ گوٚوس بہٕ شامن ہیٚچھنہٕ خٲطرٕ تیار۔ بہٕ آس سفرٕ پٮ۪ٹھ، مےٚ کوٚر، اصلی چھُ از یہِ محمد شعبان صٲبُن پروگرام۔ یِم تہِ چھِ بُجرٕ کِس حالتس منٛز، واریاہ چھِ ییٚتہِ بُزرگ میٲنۍ۔ اکھ بُزرگ میون چھُ وٕنکیٚنس بسترس اندر، شاہ صٲب، تِم چھِ بیمار، تِمن تہِ کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، یِمن سارنٕے بُزرگن تہٕ نوجوانن سان۔ یِم، مےٚ چھُس نہٕ ہٮ۪کان بُزرگس انکار کٔرِتھ کینٛہہ، یِمو دوٚپ مےٚ حض چھُ نیرُن، تمہِ برونٛہہ گوٚژھ اکھ مجلس آسٕنۍ ییٚتھٮ۪نس۔ مےٚ دوٚپمَس زندگی پٮ۪ٹھ تہِ چھُنہٕ بھروسہٕ کینٛہہ، اللہ تعالیٰ چھُ بہتر زانان۔ مےٚ پوٚر صُبحن جنازٕ پُشوارِ۔ کتہِ پوٚرُم؟ تِم چھِ سخ مدد اَسہِ کران، مدرسۃ البناتس تہِ جماعتس تہِ کران سخ مدد۔ غلام نبی صٲب چھُس ناو، خاندارِنۍ گُزرییَس، وٕنکیٚس آیَس کتھ، اللہ تعالیٰ کٔرنس تٔمِس جنت الفردوسس اندر جاے، تُہنٛدٮ۪ن تہٕ میانٮ۪ن امواتن سان۔ یِم یتھ سٲنِس پیریڈس منٛز سانہِ غیر موجودگی اندر تہِ گُزرے، تِمن تہِ کٔرِن قبر پُرنوٗر، لحد کٔرنکھ پُرنوٗر۔ تہٕ ییٚمہِ جماعتٕکۍ یِم زن سپوٗت تہٕ اسلاف چھِ گُزریمٕتۍ، یِہنٛدِ محنت سۭتۍ أسۍ وٕنکیٚنس یہِ بہار چھِ لبان۔ وٕنکیٚس چھِ عالمِ برزخس اندر، عرش والہِ قبر شہلٲوزٮ۪کھ، لرِ لرِ کٔرزٮ۪کھ جنت عطا۔ یِم وٕنکیٚنس چھِ مےٚ ہی طالب علم خٲدِم بٔنِتھ، سٲنۍ یہِ خدمت تہِ کٔرزِ پننہِ دربارٕ قبوٗل۔ ییٚلہِ أسۍ تہِ گُزرو، اسہِ تہِ گژھِ یتھ جایہِ مغفرتُک دعا کرن وٲلۍ آسٕنۍ سٲنۍ گوٚبرۍ تہٕ سون مستقبل۔ عرش والہِ اسہِ تہِ تھاونٲوزِ یِہنٛدٮ۪ن ذہنن منٛز یاد، یِمن تہِ گژھِ أسۍ یاد روزٕنۍ، یِم گٔژھۍ پننِس وعظ و تبلیغس اندر کم از کم یہِ دعا کرٕنۍ، یِمو اسہِ برونٛہہ یتھ مشنس چھُ گۄڈٕ بوٚرمُت۔ پروردگار تِہنٛز قبر کر پُرنوٗر، تِہنٛز لحد کر پُرنوٗر۔ دوٚپُن، راتھ کوٚرُن مےٚ جمعہ دۄہ سخ زور، دوٚپُن، یہِ چھُنہ چاے چیٚنہِ دِگرس میون گرٕ؟ مےٚ دوٚپمَس، بہٕ حض چھُس حض آوُر۔ أتھۍ سۭتۍ کوٚر أمِس أمی گرٕ واجنہِ فون۔ دوٚپنَس، ہے، دۄہَے دۄہَے چھِ یِن چایہِ پٮ۪ٹھ اَنان، دَپَس، بَتہٕ پھوٚلہ کھےٚ۔ کیٛاہ کھےٚ؟ بَتہٕ پھوٚلہ۔ دوٚپُن، کالچَس کھیوٚو بَتہٕ، کَتھ کٔر، وۄنۍ کوٚر دۄہ تہِ مُقرر تہٕ سنٛگتر دیُتُس، سنٛگتر گوٗج وٲجِن تہٕ دوٚپُن، ییٚتہِ حض گوٚم کینٛہہ تام تہٕ انا للہ و انا الیہ راجعون۔ انا للہ و انا الیہ۔ زندگی پٮ۪ٹھ چھا بھروسہٕ؟ بھروسہٕ چھا؟ یہِ موتُک سُہ رٹن خاصن تہٕ عامن، یۄہے خٲلی کرن شہرن تہٕ گامن۔ مرُن تھوومُت چھُ حضرتِ ذوالجلالن، خدائے لایزالن تہٕ بے مثالن۔ ژٕ چھُکھا تیار صُبحن مسجد منٛز یِنہٕ خٲطرٕ، شامن مسجد منٛز یِنہٕ خٲطرٕ؟ کمہِ خٲطرٕ؟ فيعلم أو يقرأ آيتين من كتاب الله عز وجل خير له من ناقتين۔ اگر زٕ آیات پٔرِتھ، اگر زٕ آیات ہیٚچھِتھ، یِم چھِ بہتر دۄیو اوٗنٹیو کھۄتہٕ۔ دۄیو اوٗنٹنیو کھۄتہٕ چھِ زٕ آیات پرٕنۍ بہتر، زٕ آیات ہیٚچھِنۍ بہتر۔ وثلاث خير له من ثلاث وأربع خير له من أربع۔ ترٛےٚ آیات پرنہٕ سۭتۍ چھِ ترٛیٚیو اوٗنٹنیو کھۄتہٕ بہتر، ژور آیات پرٕنۍ چھِ ژورو اوٗنٹنیو کھۄتہٕ بہتر۔ ومن أعدادهن من الإبل۔ وۄنۍ چھُے پانس تام، ییٖتیٛاہ آیات صُبحن ہیٚچھکھ، ییٖتیٛاہ آیات صُبحن پرکھ، تیٖتیٛاہن اوٗنٹنٮ۪ن ہُنٛد ثواب تہٕ اجر لیکھی نامہ اعمالس پروردگار۔ تیٖتیٛاہن اوٗنٹنٮ۪ن ہُنٛد ثواب لیکھی چٲنِس تہٕ میٲنِس نامہ اعمالس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ نمبر 1 چھُ ییٚمہِ مجلسہِ ہُنٛد مقصد یہِ، وقت ہیوٚتُن اختتام گژھُن، بیٚیہِ تہِ أسۍ زٕ ترٛےٚ نۄقطہٕ کُنہِ ساتہٕ کرو بیان انشاءاللہ۔ وٕنکیٚنس گوٚو وۄنۍ ژیر، تۄہہِ تہِ چھِ مُختٔلِف علاقن کُن گژھُن۔ یِم زٕ نۄقطہٕ روٗدۍ، ییٚتہِ چھُنہٕ موضوع مۄکلنٕے ییٚلہِ یوٚتھنس یِوان چھِ۔ اَتہِ چھِ روزان باقٕے پٔتِم موضوع تہِ چھِ ییٚتہِ باقٕے روٗدمٕتۍ۔ کُنہِ ساتہٕ کرو بٔڑ مجلس انشاءاللہ۔ آز ووٚن مےٚ یِمن پوسٹر ووسٹر چھُنہٕ کڑُن کینٛہہ، آز گوٚو تعارُفی مجلس۔ کوٗشِش کرو انشاءاللہ پننہِ مسجدٕ معنوی طور تہِ آباد کرنٕچ۔ یِہوٚے چھِ میٲنۍ گُزٲرِش۔ بہٕ چھُس یژھان کہِ یِم میٲنۍ گوٚبٕرۍ چھِ اَسہِ، یِمن گوٚبرن گژھِ اللہ تعالیٰ کرُن پنُن رحم و کرم، پنُن فضل و کرم۔ بہٕ چھُس یژھان کہِ یِم اَسہِ گوٚبٕرۍ پتھ کُن چھِ، یِمن گوٚبرن گژھِ پننہِ ییٚمہِ وراثتُک تعارُف روزُن سٮ۪ٹھاہ مضبوٗط تہٕ مستحکم۔ امہِ خٲطرٕ چھُ ضروٗرت، یِمن چیٖزن ہُنٛد چھُ ضروٗرت۔ یۄس بستی علمہٕ سۭتۍ آسہِ مستحکم تہٕ مضبوٗط، سۄ بستی چھِ ہر رنگس اندر کامیاب۔ سوشل ایولز چھِ تتہِ کم، اِممارل ایکٹیویٹیز چھِ کم، اور تتہِ چھِ پٔزۍ پٲٹھۍ آسان مارلی ساؤنڈ مُسلمان، تتہِ چھِ آسان کریکٹرلی ایکسیپٹیبل تہٕ ایپریشیبل مُسلمان، یِمن بستین منٛز علمِ شرعیہ آسہِ۔ کیازِ قرآنن چھُ ببانگِ دۄہل کوٚرمُت اعلان، علم چھُ اللہ تعالیٰ سُنٛد خوف دِوان، علمِ شرعیہ۔ اور علمس چھُ یی صفت، فرمووُکھ، "ليس العلم بكثرة الحديث ولكن العلم الخشية۔" علم گوٚو نہٕ ییٚمِس کثرتِ حدیث آسن، علم گوٚو ییٚمِس اللہ تعالیٰ سُنٛد خوف آسہِ۔ اَسہِ چھُ ضروٗرت وٕنکیٚن کِس دورس اندر، حالات چھِ انتہٲیی دِگرگوٗ، اللہ تعالیٰ چھُ بہتر زانان یِنہٕ وول وقت کُس رنگ ہایہِ، مگر پتہٕ چھُ نسل پنُن بچاوُن، پتہٕ چھُ مستقبل پنُن بچاوُن۔ اَسہِ چھِ پنٕنۍ یِم عزیز تہٕ پنٕنۍ وارثیٖن بچاوٕنۍ۔ أسۍ کرو گُزٲرِش پننٮ۪ن تمام گوٚبرن، یِم تہِ یتھ جماعتس سۭتۍ وابستہٕ میٲنۍ عزیز چھِ، میٲنۍ شفیق چھِ، اَسہِ چھُ زیوٗنمُت تہِ واریاہ، میوٗنمُت تہِ واریاہ، تولمُت تہِ واریاہ۔ یاد تھٲیزیو کتھ، اگر یژھان چھُ اَسہِ گژھِ کمسٕے برکت کرُن پروردگار، اگر کمسٕے چھُ یژھان برکت گژھِ کرُن پروردگار، تیٚلہِ کٔرِو کم از کم ییٚمہِ پننہِ وراثتہٕ خٲطرٕ کٔڑِو وق، پننہِ ییٚمہِ میراث خٲطرٕ کٔڑِو وق۔ یہِ تھٲیِو پننٮ۪ن دِلن منٛز محفوٗظ، پنٕنۍ جماعت تھٲیِو پننٮ۪ن دِلن منٛز محفوٗظ، پنُن مِشن تھٲیِو پننٮ۪ن دِلن منٛز محفوٗظ، پننٮ۪ن دٮ۪ماغن منٛز محفوٗظ، پننِس وجوٗدس منٛز محفوٗظ۔ اور مےٚ چھُ ایمان یتھ کتھِ پٮ۪ٹھ کہِ اللہ تعالیٰ چھُ کمسٕے برکت کرن وول، تیٖژاہ برکت کرن وول، ییٖژاہ نہٕ تُہۍ ذہنس اندر تہِ آسہِ کینٛہہ۔ اگر خبر کوٗتاہ زینہِ انسان، پتہٕ آسٮ۪س دیٖن نِش بے بہری، سُہ چھُ انسان زندگی اندر روزان انتہٲیی زیادٕ پریشان و پشیمان۔ اگر یژھان چھُو پریشٲنی تہٕ پشیمٲنی نِش گوٚژھ نجات دیُن پروردگار، کٔرِو معنوی طور پنٕنۍ یِم ادارٕ، یِم زن بٔڑۍ ادارٕ چھِ، یِم گٔے مسجد، یِم کٔرِوکھ معنوی طور تہِ آباد۔ رۄبس منٛگو، یِم یِم بستی ہٕنٛدۍ سٲنۍ اسلاف گُزریمٕتۍ مومن تہٕ مومنات، تِہنٛز قبر کٔرِن پُرنوٗر۔ دعائے مغفرت والد ضمیر احمد خان، والد محترم سجاد احمد خان، والدہ نثار احمد گنائی، جمعیت اہل حدیث کے ایک دیرینہ رکن محترم گل محمد تانترے، ماسٹر گل محمد زرگر، عبدالرزاق بٹ، ماسٹر محمد شعبان گنائی، ماسٹر غلام قادر، والدین جنید احمد المدنی اور ان کے علاوہ تمام مسلمانوں کے لیے۔ پروردگارا، یِمن سارنٕے یِم بیمار، تِمن کر شفاء کاملہ، یِم گُزریمٕتۍ، تِہنٛز قبر کر پُرنوٗر، تِہنٛز لحد کر پُرنوٗر۔ پروردگارا، یِم زانہوکھ تِمن تہِ کر مغفرت، یِم نہٕ زانہوکھ تِمن تہِ کر مغفرت۔ پروردگارا، یِم سٲنۍ بیٚہہِ خواہ خیر خواہ چھِ گُزریمٕتۍ، پروردگارا، تِمن سارنٕے کر لرِ لرِ جنت عطا۔ یِم مومن تہٕ مومنات گُزریمٕتۍ، تِمن کر سارنٕے مسلمانن لرِ لرِ جنت عطا۔ دعائے شفا والد نثار احمد ڈار، محترم عبدالرشید شاہ، والد نثار احمد گنائی، ایک پردیسی بھائی محمد عباس، تمام یِمن بیمارن سان یِہُنٛد ناو ییٚتھنس وننہٕ چھُ آمُت، یِہُنٛد نہٕ ناو لیکھِتھ چھُ، اللہ تعالیٰ چھُ زانان یِم ہسپتالن منٛز تہٕ گرن منٛز چھِ بیمار۔ اے شفا سوزن والے پروردگار، کر از أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ پروردگارا، پریشان حالن ہٕنٛز پریشٲنی کر دوٗر۔ پروردگارا، اسہِ نوتوانن کر درگُزر، کمزورن کر درگُزر۔ سلیب جامع مسجد اہل حدیث چھٹی سنگھ پورہ، تۄہہِ چھُ معلوم کہِ اتھ علاقس اندر یہِ سٹیج بناوُن، یہِ چھُ یِمن دۄن گوٚبرن تہٕ بیٚیہِ یِمن باقٕے تتہِ سٲتھی چھِ گِنے چُنے محدوٗد کینٛہہ افراد، یِمن قلت وسائل تہِ تہٕ قلت افراد تہِ چھِ تتہِ۔ تتھ جایہِ یہِ عظیٖم سٹیج بناوُن، دل چھُ خۄش گژھان تتہِ۔ یِہنٛدِس عیالس تہِ کٔرِن تہٕ یِمن تہِ کٔرِن خۄش پروردگار۔ یِمو واریاہ محنت کٔر اتھ سلسلس اندر، چھِ یِمن تتہِ مطلوب از سون مدد تہٕ تُہُنٛد مدد۔ أسۍ سٲری کرو امہِ خٲطرٕ دل کھول کے یِمن مدد۔ اللہ تعالیٰ کرِ سٲنِس کمسٕے برکت انشاءاللہ، بیٚیہِ بچایہِ حٲدثاتو، وٲرِداتو، غٲیلاتو نِش۔ اللہ تعالیٰ کٔرِن سارنٕے نذران دِنہٕ والٮ۪ن، مسجد خٲطرٕ چھِ 250 رۄپیہِ دِنہٕ آمٕتۍ۔ رب العالمین کٔرِن یِمن سارنٕے سائلینن ہُنٛد یہِ نذرانہٕ قبوٗل، یِمن کٔرِن یۄس یہِ حاجت تس تہِ روا، سٲنۍ حاجات تہِ کٔرِن روا، تُہنٛدۍ حاجات تہِ کٔرِن روا۔ رب العالمین کٔرِن تُہنٛزِ برادری رٲچھ، تُہنٛدِس اخوتس رٲچھ۔ اللہ تعالیٰ کٔرِن تۄہہِ دِن دُگنی تہٕ راتھ چُگنی ترقی عطا۔ رب العالمین کٔرنیو یتھ دُنیاہس اندر تہِ عزت و وقار عطا، آخرتس اندر تہِ عزت و وقار عطا۔ یِم ییٚتہِ میٲنۍ ذمہ دار چھِ یا خطیب محترم چھِ، امام محترم چھِ، انتظامیہ چھِ، مصلین چھِ، یِمن سارنٕے ؤلِن عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ رب العالمین کٔرنیو کامیٲبی سۭتۍ ہمکنار، بیٚیہِ کٔرنیو اللہ تعالیٰ ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد۔ مسلمانن کٔرِن اللہ تعالیٰ اتحاد و اتفاق عطا، سانٮ۪ن اسلافن تہِ کٔرِن مغفرت۔ یہِ رُت منٛگُن مشرب چھُ گژھان تہِ کٔرِن پانے عطا، یہِ أسۍ منٛگان چھِ تہِ واتنٲیِن بدرجے قبولیت۔ اللہ تعالیٰ کٔرِن سون منٛگُن قبوٗل، سون بوزُن قبوٗل۔ اللہ تعالیٰ کٔرِن سون ونُن تہِ قبوٗل۔ رب العالمین کٔرِن سارنٕے مسلمانن ہٕنٛز پریشٲنی دوٗر، ملتٕچ پریشٲنی دوٗر۔ یِم بے اولاد تِمن کٔرِن اولاد صالح عطا۔ یِم بے نکاح چھِ وُنہِ مٲنٛزِ اتھ ہٮ۪تھ چھِ پرٛاران، رب العالمین کٔرِن تِمن تہِ رُت نکاح عطا، رُت جوڑٕ کٔرنکھ عطا۔ 500 رۄپیہِ چھِ بیٚیہِ وٲتمٕتۍ۔ اللہ تعالیٰ کٔرِن یِمن سارنٕے مسلمانن ہُنٛد یہِ نذرانہٕ قبوٗل۔ میں ایک سائلہ ہوں، میری ازدواجی زندگی میں بہت مشکلات ہے، خاص کر میرا خاوند مجھ سے بہت دور چلا گیا ہے اور بار بار کوئی نہ کوئی بہانہ بنا کر مشکلات پیدا کرتا ہے۔ یِژھن کورٮ۪ن ہٕنٛدۍ یہِ مشکلات تہِ کٔرِن دوٗر پروردگار، یِمن کٔرِن خوشی ہٕنٛدۍ لمحات عطا، اسوٕنۍ لمحات عطا، کامیاب تہٕ کامران لمحات عطا۔ اللہ تعالیٰ کٔرِن سارنٕے مسلمان کورٮ۪ن ڈٮ۪کہٕ پوٗرٮ۪ر عطا، مسلمان گوٚبرن ڈٮ۪کہٕ پوٗرٮ۪ر عطا، تہٕ عیال بارن کٔرِن پنٕنۍ یٲری۔ اللہ تعالیٰ کٔرِن کورِ مالٮ۪ن پنٕنۍ یٲری، گوٚبرٕ مالٮ۪ن پنٕنۍ یٲری، نان گارن پنٕنۍ یٲری، زمیٖندارن کٔرِن پنٕنۍ یٲری۔ یہِ عٲلی شان مسجد بناونس اندر قلمے، قدمے، سخنے، درہمے، یِمو ذمہ دارو یتھ حیثیتس اندر وٕنکیٚنس چھِ خدمت کٔرمٕژ وٕنیُک تام، یِم وٕنکیٚنس ذمہ دار، یِم ییٚمہِ برونٛہہ ذمہ دار روٗدمٕتۍ، اللہ تعالیٰ کٔرِن یِمن سارنٕے ہٕنٛز یہِ خدمت پننہِ دربارٕ قبوٗل۔ رب العالمین کٔرنیو یتھ دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ سُرخ رویی عطا۔ برادری کٔرنیو رٲچھ پروردگار، اتحادس کٔرنیو رٲچھ پروردگار، اتفاقس کٔرنیو رٲچھ پروردگار۔ أکِس اکھ سۭتۍ دِنیو ہمیشہِ حُسنِ ظن تھاونُک توفیق۔ رب العالمین کٔرنیو یہِ محنت پننہِ دربارٕ قبوٗل، امیُک بہار ہٲونیو تُہنٛدِس اہل و عیالس، تُہنٛدٮ۪ن اولادن، تُہنٛدِس ذُریتس، تہٕ یِم بُزرگ چھِ یِمن کٔرِن اللہ تعالیٰ کۄٹھٮ۪ن ہُنٛد ہوش تھٲینکھ باقٕے، أچھن ہُنٛد گاش تھٲینکھ باقٕے۔ تُہنٛدٮ۪ن میانٮ۪ن والدینن سان یِم بیمار ییٚمہِ بستی ہٕنٛدۍ، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ کٔرنکھ۔ یِم نڑِ مزوٗر تِمن کٔرِن پنٕنۍ یٲری، یِم نان گار تِمن کٔرِن پنٕنۍ یٲری، یِم زمیٖندار تِمن کٔرِن پنٕنۍ یٲری، مُلٲزِم پیشن کٔرِن پنٕنۍ یٲری، عیال بارن کٔرِن پنٕنۍ یٲری۔ اللہ تعالیٰ کٔرنیو سارنٕے عیال بارن پنٕنۍ یٲری، یِم تاجر پیش تِمن تہِ کٔرِن پنٕنۍ یٲری، یِم نہٕ وٕنکیٚنس چھِ کُنہِ روزگارس اندر، پٔرِتھ لیکھِتھ چھِ بے روزگار، یِمن منٛز مےٚ پنٕنۍ گوٚبرۍ چھِ نظرِ تل، یِمن سارنٕے کٔرِن حلال روزی عطا۔ سانٮ۪ن اولادن تہِ کٔرِن حلال روزی عطا، پانس بغٲر مہ تھٲیِنکھ کٲنٛسہِ ہُنٛد محتاج۔ اسہِ تھٲیِن اللہ تعالیٰ یتھ مِشنس پٮ۪ٹھ قٲیِم و دٲیِم، یوٚتام زِندٕ تھایہِ توٚتام تھٲیِن أسۍ خُدامن اندر، توٚتام دِیِن ییٚمہِ دیٖنٕچ تہٕ ییٚمہِ منہجٕچ خدمت کرنُک توفیق۔ سکرات الموت تہِ کٔرِن سہل تہٕ آسان، پٔتِم لمحات تہِ کٔرِن سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲیِن در زبان، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. اسہِ چھِ یہِ مسجد تہٕ یہِ علاقہٕ گاشراونس اندر مستوراتن ہُنٛد انتہٲئی زیادٕ کنٹریبیوشن، یُس اسہِ قابلِ افتخار چھُ، قابلِ دید چھُ، قابلِ تحسین چھُ۔ یِمن پننٮ۪ن ہمشیرن، ماجن، کورٮ۪ن، بچین ہُنٛد یُس زن ڈونیشن چھُ، یُس زن کنٹریبیوشن چھُ، سُہ چھُ ہمیشہِ اپریشیبل اسہِ نِش، سُہ چھُ ہمیشہِ ایکسپٹیبل اسہِ نِش۔ تمہِ خٲطرٕ چھِ اکھ تاریخ اکھ لیکھنٕچ ضروٗرت۔ لہذا چھِ أسۍ پننٮ۪ن کورٮ۪ن ہٕنٛدۍ، پننٮ۪ن بچین ہٕنٛدۍ، پننٮ۪ن ماجن ہٕنٛدۍ، پننٮ۪ن ہمشیرن ہٕنٛدۍ سٮ۪ٹھاہ زیادٕ مشکوٗر و ممنوٗن، یِمو سٲنۍ دِل چھِ باغ باغ کٔرمٕتۍ، خۄش کٔرمٕتۍ۔ تۄہہِ چھُو ٲوِل تہٕ زٲوِل مسلہٕ آسان، اللہ تعالیٰ ہٕے چھُ زانان۔ مےٚ چھِ بچی از پران، ٲدی آو مےٚ فون، سۄ گٔے تتہِ بٮ۪مار۔ بچین چھِ آسان ٲوِل تہٕ زٲوِل مسلہٕ، یہِ چھُ رۄبٕے زانان۔ اے یِہِنٛدۍ مسلہٕ زانن والٮ۪و رۄبہٕ، أسۍ چھِ زارٕ پارٕ کران، یِمن کٔرزِ پنٕنۍ دستگیٖری، یِمن کٔرزِ پنٕنۍ یٲری تہٕ یاوری، یِم تھٲیزٮ۪کھ ہر قدمس پٮ۪ٹھ محفوٗظ و ماموٗن، یِمن ہٲیزِ حیہُک بہار، شرمدٲری ہُنٛد بہار، یِہنٛدٮ۪ن مسلن دیٖزِ پانے اندٕ بُر۔ عرشہِ والہِ، یِم چھِ رقیق القلب، یِمن چھِ دِل نرم۔ عرشہِ والہِ، یِم چھِ پننہِ عیال کہِ حقہٕ دعا کران، یِم یِم خٲرٕکۍ دعا چھِ کران، تِم کٔرزِ سانہِ حقہٕ تہِ قبوٗل۔ تِم کٔرزِ ملت کہِ حقہٕ تہِ قبوٗل۔ پروردگار، یِہٕنٛز خدمت کٔرزِ پننہِ دربارٕ قبوٗل۔ یِمن ہٲیزِ پننٮ۪ن اولادن ہُنٛد بہار، یِمن ہٲیزِ پننہِ ذُریتُک بہار۔ یِم تھٲیزٮ۪کھ دُنیاہس اندر تہِ باحیا مستوراتن اندر شامل، آخرتس اندر تہِ کٔرزٮ۪کھ درجاتن اندر بلندی عطا۔ أسۍ چھِ تُہنٛدۍ سٮ۪ٹھاہ زیادٕ مشکوٗر و ممنوٗن۔ رب العالمین کٔرِنو خیر و برکتس اندر جاے۔ بہٕ چھُس بیٚیہِ اکہِ پھِرِ ییٚمہِ بستی ہٕنٛدٮ۪ن تمام مسلمانن ہُنٛد مشکوٗر و ممنوٗن۔ تُہُنٛد محبت چھُ میانہِ خٲطرٕ انتہٲئی زیادٕ وقار، انتہٲئی زیادٕ عزت۔ رب العالمین تھٲیِن اتھ اندر اسہِ سلامتی پانہٕ ؤنۍ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ۔